سلام کٔرِو سٲری۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. انشاءاللہ سٲری چھِ روزدار، خدا تھٲیِن روزٕ سانہِ قبوٗل۔ یتھ روزدٲری منٛز اگر خدایس کینٛہہ منٛگو، خدا چھُ عطا کران۔ سون چھُ اکوے دعا کہِ خدایا، یِم سٲنۍ مُشکِلات، یِم سٲنۍ مُصیٖبت، یہِ انحراف، یہِ کجہِ فِکری، یہِ کجہِ روی، یہِ بدبختی، ذلالت، یہِ حالت یۄس وٕنکیٚس اِنسٲنیتس تہٕ بالخصوٗص اُمتِ مُسلِمس چھِ، اتھ چھُ اکوے دوا، سُہ چھُ ظہوٗرِ امام زمان عجل اللہ تعالیٰ فرجہ۔ خۄش قسمت آسن تِم، یِم تٔمِس جناب سٕنٛدِ ظہوٗر کہِ وقتہٕ تٔمِس سۭتۍ آسن تہٕ سُہ زمانہٕ وٕچھن، یتھ منٛز انسان پننِس کمالس تام واتہِ۔ یتھ مجلس منٛز یۄس منعقد چھِ سپدیمٕژ برائے عزاداری امیر المؤمنین علیہ الصلوۃ والسلام، امہِ خٲطرٕ کہِ خداوند متعال کرِ تعجیل سانہِ وقتہٕ کِس امامس، تہٕ أسۍ سٲری کرو دیٖدار فرزند فاطمہ زہرا سلام اللہ علیہا، تٔمۍ سٕنٛدٮ۪ن بہتریٖن یار یاورن منٛز گژھو شٲمِل، تٔمۍ سٕنٛدِس رکابس منٛز گژھو شہادت کِس منصبس پٮ۪ٹھ فٲیز۔ تمہِ خٲطرٕ بُلند تریٖن صلوات۔ یِمن مجالسن منٛز یِم أمِس عظیٖم مخلوق خدا، یعنی امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِس ضربت، عیادت تہٕ شہادت کِس مناسبتس پٮ۪ٹھ یتھ امام بارس منٛز منعقد گٔے، کینٛہہ عرٲیض کٔرۍ پیش۔ چوٗنٛکہِ أسۍ چھِ محتاج أکِس امام سٕنٛدۍ، أسۍ چھِ محتاج نصیحتن ہٕنٛدۍ، أسۍ چھِ محتاج اَمِکۍ کہِ یہِ رہبر، یہِ رہنما، یہِ امام گژھِ وِزِ وِزِ اَسہِ صراط المستقیمس کُن ہدایت کرُن، بلکہِ صراط المستقیمس پٮ۪ٹھ گژھِ کھالُن، تَمِچ معرفت گژھِ اَسہِ دِنۍ۔ اَسہِ اگر کانٛہہ مُشکِل یی، اَسہِ اگر کانٛہہ رُکاوٹ یی، سُہ مُشکِل، سُہ رُکاوٹ گژھِ پننیو نصیحتو سۭتۍ، پننہِ رہنمٲیی سۭتۍ دوٗر کرُن۔ وۄنۍ چوٗنٛکہِ أسۍ چھِ پانس یہِ عقیٖدٕ تھاوان، بعد از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ہدایتُک بار تہٕ ہدایتٕچ ذمہٕ دٲری ییٚمۍ سٕنٛدٮ۪ن شانن پٮ۪ٹھ آے، یُس خداوندِ متعالن منسوٗب کوٚر پانہٕ، سُہ چھُ علی ابن ابی طالب علیہ السلام۔ لذا بحیثیت امام تہٕ أسۍ بحیثیت پیروکار اتھ مکتب علی علیہ السلامس منٛز گٔژھِتھ کینٛہہ حٲصِل کرُن، پننِس معرفتس منٛز ہُرٮ۪ر کرُن تہٕ دُنیاہس تہٕ ٲخرتس منٛز أمِس جناب سٕنٛدٮ۪ن حقیٖقی شیعن منٛز شٲمِل گژھنہٕ خٲطرٕ چھُ ضروٗری کہِ أسۍ پرزٕناوون یہِ سون آقا کُس چھُ، أمۍ امامن کیٛاہ چھُ فرمومُت، أمۍ امامن کم نسخہٕ چھِ سانہِ خٲطرٕ پانس پتہٕ تھٲومٕتۍ۔ ییٚلہِ کہِ علماء کرام، مفکرین چھِ اتھ پٮ۪ٹھ تاکید کران کہِ مولا اوس تمہِ ساتہٕ تہِ مظلوٗم، مولا چھُ آز تہِ مظلوٗم۔ گرچہِ کہِ تٔمۍ سٕنٛدِ پیروکٲری ہٕنٛدۍ دعویٰ کرن وٲلۍ چھِ دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر گژھان، تِم چھِ کمیت منٛز زیادٕ گژھان، مگر کیفیتس منٛز چھِ کم گژھان۔ یُس موضوع یِمن مجالسن منٛز عرض کوٚر، سُہ اوس یہِ کہِ خداوندِ متعال چھُ یتھ رٮ۪تس پننہِ کتابہِ منٛز یِتھ کٔنۍ معرفی کران، اسہِ ونان، شہر رمضان الذي انزل فيه القرآن هدى، ہدایت، هدى للناس۔ یہِ تہِ کوٚر عرض کہِ یُس أسۍ دُعا پران چھِ پرٛٮ۪تھ نٮ۪مازِ پتہٕ، تتھ منٛز تہِ چھِ أسۍ یِہوٚے ونان۔ یُس تُہۍ یہِ دُعا پران چھِو، یا علی یا عظیم، تتھ منٛز تہِ چھِ أسۍ یی ونان، الذي انزلت فيه القرآن۔ یتھ رٮ۪تس منٛز ساروی کھۄتہٕ بہتریٖن شب، یُس أکِس انسان سٕنٛدِ پوٗرٕ وٲنٛسہِ ہُنٛد اُسارٕ چھُ، تہٕ اگر اتھ شبس استفادٕ کرِ، درک کرِ، یہِ شب اتھ منٛز عبادت کرِ، زن کٔرٕن پوٗرٕ وُمرِ عبادت۔ تہٕ تتھ شبس چھِ خصوٗصیت، تتھ منٛز چھُ نٲزِل گوٚمُت قرآن۔ إنا أنزلناه في ليلة۔ خۄدا چھُ یہِ اکھ ہدایتُک سبق، بلکہِ پوٗرٕ کِتاب اِنسٲنیت خٲطرٕ، مومنن خٲطرٕ، تِمن خٲطرٕ یِم یژھان چھِ سانہِ زندگی گژھِ کانٛہہ معنی بنُن، تِہنٛدِ خٲطرٕ چھُ دِوان۔ تہٕ امیر المومنین علیہ الصلوۃ والسلام چھُ اَمے کِتابہِ ہٕنٛدِ علم کہِ شہرُک دروازٕ۔ ییٚلہِ مولا علیہ السلام پننِس زمانس منٛز لُکن منٛز کانٛہہ انحراف وٕچھان چھُ، پتہٕ چھُ فرماوان، تۄہہِ کیازِ چھُو یہِ انحراف گوٚمُت تہٕ امہِ انحرافُک وجہ کیٛاہ چھُ تہٕ علاج کیٛاہ چھُ؟ یِمن کینٛژن مجلسن منٛز کوٚر عرض کہِ امیر المومنین علیہ الصلوۃ والسلام کِتھ کٔنۍ چھُ اتھ کِتابہِ وٮ۪ژھناوان، یہِ کِتاب چھےٚ کیٛاہ؟ یہِ چھُو تۄہہِ سُہ رہبر یُس نہٕ تۄہہِ گُمراہ کریو، یہِ چھُو تۄہہِ سُہ کتھٕ کرن وول یُس نہٕ اپُز ونیو، یہِ چھُو تۄہہِ سُہ نصیحت کرن وول یُس نہٕ دھوکہٕ دِیو، یہِ چھُو تۄہہِ شفاعت کرن وول ہم دُنیاہس منٛز، ہم ٲخرتس منٛز، تہٕ أمۍ سٕنٛز شفاعت چھِ قبوٗل گژھان پیشِ پروردگار۔ یہِ چاہے کٲنٛسہِ متعلق شفاعت کرِ، یہِ پروردگارا، یہِ نفر یُس ژےٚ برونٛٹھ کنہِ، یہِ شخص یُس ژےٚ برونٛٹھ کنہِ چھُے، أمۍ چھِ پوٗرٕ زندگی گُزٲرمٕژ قرآنس پٮ۪ٹھ، یہِ تہِ چھُ قبوٗل۔ اگر کٲنٛسہِ خلاف پگاہ روزِ قیامت گوٲہی دی، سۄ تہِ چھُ قبوٗل۔ یہِ چھُ حبل المتین، یہِ چھُ بہتریٖن کِتاب، بہتریٖن طریٖقہٕ، بہتریٖن مواد، ییٚمہِ سۭتۍ خۄدا نصیحت اِنسانس کران چھُ۔ اَمِکۍ مُختٔلِف پہلو اَسہِ برونٛٹھ کنہِ ترٛاوان۔ یہِ چھُ شفاعت تُہنٛدٮ۪ن دادٮ۪ن، تِمن دادٮ۪ن یِم نہٕ ظٲہِرن اَتھِ چھِ یِوان کِہیٖنۍ۔ یہِ اصل اِنسان چھُ غٲفِل مٔنٛزۍ گژھان کہِ یہِ بٮ۪مٲرۍ تہِ چھا مےٚ لٔجمٕژ کِنہٕ نہ۔ تِمن چھُ شِناسٲیی کران، پتہٕ چھُ تِمن علاج تہِ دِوان۔ تَمِچ بابت چھُ امیر المومنین علیہ الصلوۃ والسلام، یُس ییٚتہِ یِمن مجلسن منٛز، یعنی پٔتمہِ جمعہ، بٹوار، آتھوار، یِم چھِ زٕ خطبہٕ۔ اکھ چھُ خطبہ نہج البلاغہ 176، بیٛاکھ چھُ 170۔ یِم شوق آسن تھاوان، ذوق آسن تھاوان، وقت آسٮ۪کھ، یِم چھِ لۄکٕٹۍ زٕ خطبہٕ، یِمن منٛز چھِ یِم قرآنس مُتعلق کلمات یِم امیر المومنین علیہ الصلوۃ والسلام فرماوان چھُ۔ چونکہ رسول اکرم صلی اللہ علیہ وآلہ وسلم یُس بُنیاد ترٛاوان چھُ تمہِ معاشرٕچ، تمہِ اُمتٕچ، سۄ تہِ چھِ قرآن کٮ۪ن اصوٗلن پٮ۪ٹھ۔ لہذا ییٚلہِ تہِ یتھ اُمتس کانٛہہ مُشکِل یِیہِ، اتھ چھُ حل ژھانٛڈُن اَمے قرآنہٕ منٛز۔ وۄنۍ یُس اتھ خطبس منٛز اکھ حصہٕ چھُ، سُہ چھُ مولا فرماوان، آیندٕ زمانہٕ کیُتھ یی۔ یعنی ییٚمہِ ساتہٕ بعثت پیغمبر صلی اللہ علیہ وآلہ وسلم سُنٛد مقصد بیان کران چھُ، سۄ ہدایت کِتھ کٔنۍ کٔرٕن، کِتھ کٔنۍ بوسیلہ قرآن کٔرٕن ہدایت، أمۍ قرآنن کِتھ کٔنۍ کھُلایہِ عقلہٕ لُکن ہٕنٛز، کِتھ کٔنۍ دیُتنکھ پرواز، کِتھ کٔنۍ کٔرنکھ پرورش، یِم اوٚتانۍ محدوٗد ٲسۍ، تِم کِتھ کٔنۍ گٔے لامحدوٗد۔ اَمہِ پتہٕ چھُ پتہٕ پیش بینی کران یا پیشن گویی کران۔ یہِ ؤنِتھ اَسہِ کہِ یہِ قرآن کوٗتاہ مُہِم چھُ تہٕ اَتھ قرآنَس منٛز کیٛاہ چھُ۔ در واقع چھُ یہِ فِکرِ تاران کہِ مُسلمانَن چھُ ہمیشہِ ضروٗرت قرآنٕچ، ہمیشہِ۔ ییٖتِس کالَس مُسلمان چھُ، تٔمۍ سٕنٛدِ زِندگی، چاہے سۄ دُنیٲوی آسہِ یا اُخروی آسہِ، تٔمِس خٲطرٕ چھُ ضروٗرت قرآن چٮ۪ن تعلیٖماتن ہٕنٛز۔ تَمہِ بغٲر ہیٚکہِ نہٕ تٔمِس کانٛہہ تہِ ٹھیٖک کٔرِتھ کینٛہہ۔ رہبر سٕنٛز کِتاب چھِ ترٛےٚ جلد۔ سُہ چھُ آمُت جمع آوری کرنہٕ رہبر معظم انقلاب آیت اللہ العظمیٰ سید علی خامنائی حفظہ اللہ۔ ترٛےٚ جلد چھِ کِتاب۔ تَتھ منٛز چھِ یِمو مُختٔلِف جایَن بیان کوٚرمُت کلمات یا خطبات امیر المؤمنین علیہ السلام۔ تَتھ چھُکھ دیُتمُت شرح، تَتھ مُناسبتَس حساب، مثلاً کُنہِ ساتہٕ چھِ گورنمنٹ آفِشلَن سۭتۍ بِہِتھ، کُنہِ ساتہٕ چھِ عام لُکَن سۭتۍ بِہِتھ، کُنہِ ساتہٕ چھِ سکالرَن سۭتۍ بِہِتھ، کُنہِ ساتہٕ چھِ سٹوٗڈنٹَن سۭتۍ بِہِتھ، یا چھُکھ تھوٚومُت اَکھ برنامہٕ پَنُن کہِ شبِ بٹوار، اگر نہٕ اشتباہ گژھٮ۪م، کہِ محفلہ اکھ چھِ گژھان، تتھ منٛز چھُ رہبر فقط نہج البلاغہ تِمن حاضریٖنن برونٛٹھ کنہِ پران، پتہٕ چھُ تتھ تشریح کران۔ تٔتھۍ منٛز چھُ یہِ خطبہٕ تہِ فرماوان، اَمِکۍ یِم بیان کٔرِتھ، پتہٕ چھُ فرماوان کہِ یہِ ہسا چھُ، یعنی قرآن یُس چھُ، ییٚمِچ معرفی امیر المؤمنین سلام اللہ علیہ کران چھُ، یہِ ہسا چھُ مُسلمانن ہمیشہِ ضروٗرت۔ کاش یہِ صدا علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد واتہِ ہا تمام اُمت مسلمس۔ کیازِ چھُس نہٕ واتان؟ پتہٕ فرماوان، کینٛہہ چیٖز چھُ دُشمن کران، کینٛہہ چیٖز چھُ دوست کران۔ یِم رُکاوٹ چھِ بنان کہِ یہِ کلام ہدایتُک، یُس امیر المؤمنین علیہ الصلوۃ والسلام فرماوان چھُ نسبت بہ قرآن، تہٕ یہِ قرآن یۄس شاہ کلید چھِ، ماسٹر کی چھِ مُسلمانن خٲطرٕ، یہِ گوٚژھ واتُن تمام اُمتن، تمام اُمتن گوٚژھ واتُن، تہٕ خصوٗصاً اُمت مسلمہ۔ کاش یہِ کلام، یِم صدا، یِم فریاد أمِس ولی خداے سٕنٛدۍ گٔژھۍ دِنۍ واتنہٕ۔ یہِ چھُ تعبیٖر رہبر معظم سٕنٛدۍ، گٔژھۍ دِنۍ واتنہٕ عام لُکن تام۔ تھوٚر کم چھِس، کینٛہہ چھِس دُشمن، کینٛہہ چھِس دوست۔ پتہٕ فرماوان کہِ یہِ امیر المومنین علیہ الصلوۃ والسلام ہسا چھُ اکہِ زمانٕچ پیشن گویی کران، تہٕ تتھ زمانس کیٛاہ خٲصیت چھِ، سُہ زمانہٕ کِتھ کٔنۍ چھُ اتھ حالتس منٛز واتان، تِم لُکھ کیٛازِ چھِ پتھ گژھان، تِمن کیٛاہ مُصیبت چھُ یِوان، تمِچ باوتھ چھُ خلاصتاً واریاہ کم الفاظن منٛز امیر المومنین علیہ الصلوۃ والسلام فرماوان۔ یہِ خطبہٕ چھُ، یِتھ کٔنۍ عرض کوٚرُم، 147۔ شروع چھُ گژھان یتھ پٲٹھۍ کہِ، یعنی یہِ حصہٕ امیُک، وَإِنَّهُ سَيَأْتِي عَلَيْكُمْ مِنْ بَعْدِي زَمَانٌ۔ در واقع امیر المومنین اگر خطبہٕ فرمایہِ، اگر یہِ تقریر کرِ، أمِس گژھن برونٛٹھ کنہِ نفر آسُن۔ تہٕ مُخٲطِب یِم أمِس چھِ، تِم چھِ تِمے یِم تٔمِس برونٛٹھ کنہِ چھِ۔ ظٲہِر چھُ یی۔ اما شخص علی مرتضیٰ علیہ الصلوۃ والسلام چھُنہٕ تِژھ شخص یا تِژھ شخصیت، سُہ ہٮ۪کون أکِس زمانس تہٕ أکِس مکانس منٛز بنٛد کٔرِتھ۔ یہِ چھِ زمانہٕ فرا زمانی تہٕ فرا مکان۔ یہِ چھُ سون اعتقاد۔ اگر أسۍ یَتھ پٮ۪ٹھ اعتقاد تھاوو، یِم کَتھٕ علی مرتضیٰ علیہ الصلوۃ والسلام کوفس منٛز، کوفہٕ کٮ۪ن لُکن برونٛٹھ کنہِ کران چھُ، یِم ہسا چھِ تِمن خٲطرٕ، نہ چھِ سانہِ خٲطرٕ نہج البلاغٕے کانٛہہ معنی تھاوان، نہ چھِ سانہِ خٲطرٕ غرر الحکمٕے کانٛہہ معنی تھاوان، نہ چھِ سانہِ خٲطرٕ تحف العقولٕے معنی تھاوان، نہ چھُ بحار الانوارٕے معنی تھاوان، کٕہٕنۍ حدیثٕچ کِتاب لگہِ نہٕ اَتہِ۔ چوٗنٛکہِ یہِ چھُ خطاب تِمن، أکِس چیٖزس لگہِ بکار، اگر کانٛہہ تاریٖخی لحاظس منٛز یہِ زانُن یژھِ کہِ أمۍ شخصن کیٛاہ چھُ پننہِ وقتہٕ کٮ۪ن لُکن فرمومُت، تتھ خٲطرٕ لگہِ۔ سانہِ خٲطرٕ چھا کینٛہہ؟ نہ، تتھ لگہِ نہٕ کینٛہہ۔ اما أسۍ یُس عقیٖدٕ تھاوان چھِ، یُس حقیٖقت چھِ، سۄ چھِ یِہے کہِ یہِ عظیٖم مخلوق خداوند متعال سُنٛد، یہِ ولی اللہ، یہِ وصی رسول خدا صلی اللہ علیہ وآلہ وسلم، ییٚلہِ کلام کران چھُ، یہِ چھُ پوٗرٕ تاریٖخس پٮ۪ٹھ کلام کران۔ یہِ چھُنہٕ أکِس جایہِ بنٛد گژھان کینٛہہ۔ مُخٲطِب چھُس کوفٕکۍ لُکھ، بصرٕکۍ لُکھ یا تَمہِ وقتٕکۍ، تَمہِ زمانٕکۍ لُکھ، مگر پیغام چھُ سارنٕے۔ یعنی اکھ زمانہ یی مےٚ پتہٕ۔ آز چھُ روزِ شہادت امیر المؤمنین، راتھ اوس شبِ شہادت امیر المؤمنین۔ یعنی أسۍ چھِ وٕنکیٚس تٔمۍ سُنٛد کلام پران، تٔمۍ سُنٛد کلام بوزان، یُس ییٚمہِ دُنیا درٛامُت چھُ۔ تہٕ یہِ جناب چھُ پانے فرماوان، مےٚ پتہٕ یی تۄہہِ زمانہٕ، واریاہ نزدیٖک مےٚ پتہٕ، واریاہ نزدیٖک مےٚ پتہٕ یی تۄہہِ پٮ۪ٹھ اکھ زمانہ اکھ، اکھ روزگارا اکھ، لیس فیہ شیء اخفی من الحق۔ حق، حق۔ علی چھُ مع الحق، حق چھُ مع علی۔ حق، حقس ہیٚکِو تُہۍ تفسیٖر کٔرِتھ، تعبیٖر کٔرِتھ۔ حق چھُ قرآن، حق چھُ خدا، حق چھُ دیٖن۔ حق چھُ یہِ کائنات۔ حق چھِ تِم قانوٗن یِم مطابق با کائنات چھِ۔ یہِ دُنیاہَس منٛز پَکَن وٲلۍ یِتھ کٔنۍ چھِ، یِم چیٖز اَتھ مطابق چھِ، یِم چھِ حق۔ امیر المومنین فرماوان، یہِ حق یُس وٕنکیٚس روشن چھُ، یُس تابناک کوٚر 124,000 پیغمبرو پننہِ بعثت سۭتۍ، پتہٕ ییٚلہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم آو، فبعث اللہ، خداوند متعالن کوٚر مبعوث محمد صلی اللہ علیہ وآلہ وسلم، مبعوث کوٚرُن بالحق۔ یہِ حق چھُ روشن، اما جلدی یی اکھ زمانہ، حقس ہیوٗ پوشیدٕ چیٖز آسہِ نہٕ کٕہٕنۍ۔ یعنی اگر تُہۍ ژھٲنٛڈِوُن، یی نہٕ اَتھِ۔ در حالانکہ حق چھُ ٹاکار، یہِ گژھِ اَتھِ یُن، یہِ چھُنہٕ چھُپِتھ آسان۔ مگر زمانہ یی سُہ مےٚ پتہٕ، ییٚلہِ یہِ حق مخفی گژھِ، یہِ پوشیدٕ روزِ۔ رہبر فرماوان، یہِ زمانہٕ کر آسہِ؟ آیت اللہ مکارم شیرازی لیکھان تفسیرس منٛز، یعنی شرح نہج البلاغس منٛز، دپان، امہِ لفظہٕ سیأتی، جلدی ہسا یی مےٚ پتہٕ یہِ زمان، یہِ زمان ہسا چھُ بنی امیین، چونکہ بنی امیین ہٕنٛدِ زمانس منٛز گٔے یِم چیٖز۔ رہبر فرماوان، یہِ چھُ صحیح، یہِ چھُ صحیح کہ امیر المومنین علیہ الصلوۃ والسلامس پتہٕ یُس جلدی زمانہٕ آو، سُہ آو بنی امیین۔ تتہِ گٔے تِم چیٖز یِم امیر المومنین فرماوان چھُ۔ مگر أسۍ اگر ونو، أکِس پادشاہ سُنٛد ناو ہٮ۪مو، ییٚمہِ سٕنٛدِ پادشٲہی منٛز، ظٲہِراً ییٚمہِ سٕنٛدِ خلافتس منٛز حق پوشیدٕ گوٚو، پتہٕ ونو أسۍ، یُس تٔمِس پتہٕ آو، آیا تٔمۍ سٕنٛدِ وقتہٕ گوٚو نا پوشیدٕ کینٛہہ؟ رہبر فرمان، مثلاً معاویہ ابن ابی سفیان۔ تُہۍ ؤنِو، أمۍ سٕنٛدِ وِزِ، عبدالملک ابن مروان نہِ وِزِ گوٚو نا، یزید ابن معاویہ سٕنٛدِ وِزِ گوٚو نا، سلیمان ابن عبدالملک وِزِ گوٚو نا، مروان حمار وِزِ گوٚو نا؟ گوٚو۔ پرٛٮ۪تھ وِزِ گوٚو یِہوٚے۔ خوب، اگر پرٛٮ۪تھ وِزِ یہِ گوٚو، تیٚلہِ کِتھ کٔنۍ چھِو تُہۍ یہِ بنٛد کران أکِس مکانس منٛز؟ دٔپِو، یہِ چھُ یِتھَے کٔنۍ۔ ییٚمہِ ساتہٕ یِتھۍ اشخاص یِن، یِژھٕ حکوٗمت یِن، یِتھۍ نظام یِن، تَمیُک رِزَلٹ یُس چھُ، تَمیُک نتیٖجہٕ یُس چھُ، سُہ چھُ یہِ کہِ حق روزِ ژوٗرِ یا یی ژوٗرِ تھاونہٕ۔ یُس روشن گوٚژھ آسُن، سُہ یی ژوٗرِ تھاونہٕ۔ امیر المومنین چھُ کتھ کران پوٗرٕ تاریخس پٮ۪ٹھ۔ لیس فیہ شیء اخفی من الحق، زمانہٕ واتہِ حقیقت، حق آسہِ پوشیدٕ تر، سُہ آسہِ ژھایہِ، مستوٗر آسہِ، ؤلِتھ آسہِ، نہ وَنی کانٛہہ، نہ کری حقٕچ کتھ کانٛہہ، نہ یی کوٗشش کرِ کانٛہہ کہِ حق گوٚژھ برونٛٹھ کُن یُن۔ یُتُے یوت نہٕ کینٛہہ، ولا اظہر من الباطل، ییٚلہِ حق ژوٗرِ روٗد، بٲطل چھُ مٲدانس منٛز یِوان۔ زمانہٕ یی حق آسہِ ژوٗرِ، بٲطل آسہِ آشکار، بٲطل آسہِ آشکار۔ ییٚلہِ أسۍ نظر کران چھِ بنی امیہ ہٕنٛدِس حکوٗمتس پٮ۪ٹھ، بعد از خلافت امام حسن مجتبیٰ علیہ الصلوۃ والسلام، ییٚلہِ تُہۍ تتہِ پٮ۪ٹھ نظر ترٲیِو، تا پتہٕ ییٖتِس کالس 132 ہجری تام، ییٖتِس کالس بنی امیہ ہٕنٛز حکوٗمت ختم گژھان چھِ۔ سرسری اگر تُہۍ نظر اکھ ترٲیِو تتہِ، تتہِ وٕچھِو تُہۍ حق چھُ یِوان تل تھاونہٕ، بٲطل چھُ یِوان پٮ۪ٹھ تھاونہٕ۔ یِم چیٖز وٕچھِو تُہۍ تتہِ۔ تہٕ ساروی کھۄتہٕ بوٚڑ نموٗنہٕ یُس اسہِ محسوٗس چھُ، یُس أسۍ زانوون، ییٚمِس پٮ۪ٹھ نہٕ اسہِ زیادٕ تٲریٖخی دلٲیِل انٕنۍ چھِ کِہیٖنۍ، سُہ چھُ خودِ یزید ابن معاویہ۔ یعنی حق یہِ اوس، یُس اتھ خلافت کِس منصبس پٮ۪ٹھ بیہن حقدار اوس، یا یُس حق ییٚمِس یِم صفات ییٚمِس گژھن آسٕنۍ، تِم ؤٹِکھ سٲری۔ تتہِ کھولُکھ اکھ سُہ نفر ییٚمِس امیر المومنین علیہ الصلوۃ والسلام سُنٛد فرزند امام حسین علیہ الصلوۃ والسلام فرماوان چھُ، یزید چھُ شارب الخمر، معلن بالفسق۔ یعنی یہِ چھُ مجسم باطلُک، یہِ چھُ مجسم۔ أمِس نِش کِتھ کٔنۍ کٔرِو تُہۍ اُمید کہِ یہِ کرِ حق برونٛٹھ کُن؟ ییٚلہِ تُہۍ اَتھ پٮ۪ٹھ نظر ترٛٲیِو، تُہۍ وٕچھِو، وارٕ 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 وۄنۍ یِم حق گو ٲسۍ، یِم حق پسند ٲسۍ، یِم حقس یٲری کرن وٲلۍ ٲسۍ، تِم کٔڑِکھ وارٕ وارٕ نٮ۪بر۔ یِمو ییٚمہِ ساتہٕ حقٕچ کتھ ؤنۍ، تِمن سۭتۍ یا سوشل بایکاٹ کوٚرُکھ، یا قتل کٔرِکھ، یا زندانن منٛز بٔرِکھ، یا کریکٹر اسیسنیشن کٔرٕکھ، شخصیت کشی کٔرہکھ، تِتھۍ کہِ تِم روٗدۍ معاشرس منٛز، تِہُنٛد آسُن نہٕ آسُن روٗد ہِشی کتھ۔ چوٗنٛکہِ مِشنری ٲسٕکھ پانس اتھِ، تہِ کوٚرُکھ۔ تہٕ ییٚلہِ تُہۍ نظر ترٛاوان چھِو اتھ دورس منٛز، چہِ بنی امیہ، چہِ بنی العباس، تُہۍ چھِو وٕچھان حق چھُ جولان کران۔ یہِ حق کُس حق؟ یُس بنی امیہ پانہٕ بعنوانِ حق ونان چھُ، یُس بنی امیہ، بنی العباس پانہٕ لُکن دپان چھُ، یہِ چھُ حق، در واقع چھُ سُہ بٲطل۔ حق کتہِ چھُ؟ حق گو کتہِ چھُ؟ صفات الشیعہ چھِ کتاب شیخ صدوق رضوان اللہ تعالیٰ علیہ۔ تتھ منٛز چھُ شیخ صدوق شاید، اگر نہٕ اشتباہ گژھن، 52 کِنہٕ 55 صفت انان شیعن ہٕنٛز، یعنی یِمن منٛز یِم صفت آسان، تِمن ہسا چھِ ونان، یِم گٔے شیعہ امیر المؤمنین علیہ السلام۔ واریاہ سخت۔ تتھ منٛز چھِ أکِس جایہِ نقل کران اکھ حدیثہ اکھ از امام صادق علیہ الصلوۃ والسلام، مختلف صفات کران۔ اکھ صفات چھِ اتھ منٛز یہِ کہِ یِم میٲنۍ شیعہ چھِ، تِم ہسا چھِ ساروی کھۄتہٕ پٔزۍ، تِم چھِ ساروی کھۄتہٕ امانت دار، تِم چھِ پناہ گاہ مظلوٗمن خٲطرٕ، تِم چھِ یار و یاور مصیبت زدن خٲطرٕ۔ ییٚلہِ تُہۍ کُنہِ بستی منٛز گٔژھِو، تتہِ وٕچھِو تُہۍ بہتریٖن کانٛہہ کٲم اگر کران چھُ، سُہ گژھِ زانُن، یہِ چھُ شیعہ امام جعفر صادق علیہ السلام۔ بعضی ہسا چھِ یِمن چھُ عادت گوٚمُت نٮ۪ماز پرنس، اول وقت نٮ۪ماز پرنس، یہِ نسا چھُنہٕ مِلاک کینٛہہ۔ یِمن یُتھُے بانگ گژھان چھِ، یِم چھِ دوران، زن چھِ روبوٹ۔ یُتھُے وقت واتان چھُ، یِمن چھُنہٕ قرار أکِس جایہِ یِوان، یِمن چھُ عادت گوٚمُت۔ عملاً چھِنہٕ یِم تِم کینٛہہ۔ خب، ییٚلہِ یہِ فرماوان چھُس، یُس یہِ اَتہِ نَس برونٛٹھ کَنہِ چھُس آسان، یہِ چھُس کران سوال، یابنَ رسول اللہ، یِم کَتہِ چھِ؟ یِم کَتہِ چھِ؟ کیٛازِ اَتھِ چھِنہٕ یِم یِوان؟ یہِ چھُ حق۔ یعنی یُس پیروکار امیر المومنین علیہ الصلوۃ والسلام گژھِ آسُن، سُہ گژھِ آسُن یُتھُے، ییٚمِچ نشاندہی فرزند امیر المومنین علیہ الصلوۃ والسلام کران چھُ۔ ژےٚ چھی کُنہِ جایہِ وٕنکیٚس دُنیاہَس منٛز بکار یُن، برونٛٹھ یُس پَکہِ سُے چھُ۔ حالانکہ یہِ تعبیٖر چھِ کہِ اکھ چھُس یِوان دَپان چھُس، یابنَ رسول اللہ، تُہۍ کیٛازِ نہٕ قیام کران؟ امام چھُس فرماوان، کتھ پٮ۪ٹھ؟ سُہ چھُس وَنان، یابنَ رسول اللہ، خراسانس منٛز، یعنی یُس یہِ افغانستان و مشہد و اپٲرۍ نصف ایران، اتھ منٛز چھِ لچھن منٛز تِم، یِم چٲنِس أکِس وننس پٮ۪ٹھ پنُن زُو نثار کران۔ امہِ کھۄتہٕ کٔتۍ بٔڑِ باب چون حسین ابن علی علیہ السلام، سُہ درٛاو 72 نفر ہٮ۪تھ کربلا، ژےٚ لچھِ ووٚد نفر چھُ۔ پتہٕ چھُ امام فرماوان، میٲنۍ شیعہ کِتھۍ چھِ، یِم ییٚلہِ برونٛٹھ کنہِ یِن، بہٕ کرٕ قیام۔ پتہٕ ییٚلہِ حٲرت زد گژھان، تَتھ منٛز چھُس اکھ ونان، اکھ بٔستیا اکھ وٕچھکھ، تتہِ دپنے ییٚتہِ نہ چھُ دوٗر اکھ نفرا بیٚہوان، مصیبت اگر کٲنٛسہِ یی، تٔمِس چھُ بکار یِوان، حاجت مند کانٛہہ اگر آسہِ، تٔمۍ سٕنٛدۍ حاجت چھُ کڑان۔ تِژھ سوشل ورک چھُ کران، پرٛٮ۪تھ کُنہِ سوشل ورکہِ چھُ برونٛٹھ کنہِ آسان۔ زٲنۍ زِ یہِ چھُ شیعہ جعفر صادق۔ ییٚلہِ یِمے صفات چھِ سُنان، یِم أسۍ صفات چھِ وَنان، مثلاً ڈٮ۪کَس گژھِ آسُن کِنجُل آسُن کھوٚتمُت، نٮ۪ماز گژھِ آسُن پَران، اشہد ان علی ولی اللہ، یِم چیٖز چھِنہٕ امام جعفر صادق تَتہِ نَس فرماوان، گرچہِ کہِ یِم چیٖز چھِ ضروٗری، یِم چھِ ابتدٲیی۔ مگر امام جعفر صادق چھُ علیہ الصلوۃ والسلام اکھ عملی شیعہ برونٛٹھ کَنہِ ترٛاوان، یِم نہٕ امیر المومنینس تہِ ٲسۍ کِہیٖنۍ۔ تِمن چھُ یہِ۔ پتہٕ چھُ یہِ حٲرت زد گژھان، دپان چھُس، یابنَ رسول اللہ، یہِ ذاتھا چھا کُنہِ جایہِ؟ یِتھۍ لُکھ چھا؟ امام چھُس وَنان، ییٚتنَس ژٕ ژھانٛڈان چھُکھ، تَتنَس چھِنہٕ کینٛہہ۔ سُہ اکھ یور یَتھ امام بارس منٛز، ییٚتہِ چھِ ییٖتۍ لُکھ۔ أسۍ چھِ سٲری پنُن پان دعویٰ تھاوان، أسۍ کیٛاہ چھِ؟ شیعہ امیر المومنین۔ أسۍ چھِ سٲری یِہوٚے دعویٰ تھاوان۔ خوب، یُس وۄنۍ یہِ ژھانٛڈِ، سُہ کوٚت یی؟ آز چھُ 21 شہادت امیر المومنین علیہ الصلوۃ والسلام۔ شیعہ کتہِ آسن جمع؟ امام بارن منٛز، عزا خانن منٛز، مجلسن منٛز، أتی آسن۔ اگر کانٛہہ وَنہِ، بہٕ ہسا وٕچھِ شیعہ، سُہ کوٚت گژھِ؟ یِمنٕے جاین۔ یا تِم علاقہٕ، تِم بستی، ییٚتنَس بسان چھِ، یِم پانس ونان چھِ، أسۍ چھِ شیعہ امیر المومنین۔ یہِ نفر چھُ سوال کران، یعنی بہٕ کرٕ اَتھ یِتھ کٔنۍ تفصیٖل کہِ، یابنَ رسول اللہ، بہٕ پھیوٗرُس یِمن چانٮ۪ن یِمن بستین، یِمن مسجدن، یِمن ماتم سراین منٛز، یِمن مجلسن منٛز، محفلن منٛز، مےٚ وٕچھ اَتہِ واریاہ، واریاہ وٕچھِم، یِم تُہنٛدِس ناوس پٮ۪ٹھ جمع گژھان، مگر یہِ تُہۍ فرماوان چھِو، بہٕ زانکھ یِم سٲری، تِہن چھنہٕ یِوان، تِم کتہِ چھِ؟ تِم کتہِ چھِ؟ رہبر فرماوان کہِ امام صادق علیہ الصلوۃ والسلام ہسا چھُ پتہٕ فرماوان کہِ علی رؤوس الجبال، بالہٕ تھنٛگٮ۪ن پٮ۪ٹھ ژٔلۍمٕتۍ، ژوٗرِ روٗدۍمٕتۍ۔ تِم چھِ اَمہِ بستی منٛزٕ درٛامٕتۍ۔ وبطون الاودیہ، صحراہن منٛز الگ روٗدۍمٕتۍ۔ کیٛازِ؟ تِم کیٛازِ چھِنہٕ؟ چونکہ اَمِچ باوَتھ چھِ پَتہٕ امیر المومنین اَتھ خطبس منٛز برونٛٹھ کَنہِ کران کہِ کیٛازِ، یِم کیٛاہ دٔلیٖل چھِ، اَتہِ کیٛاہ گوٚو، یِم کیٛازِ ژٔلۍ اَصٕل، تہٕ یہِ کُس تھوٚوُکھ برونٛٹھ کَنہِ اَتہِ؟ امام فرمان، یِم چھِنہٕ، ژٕ ہٮ۪کَکھ نہٕ یِمن منٛز وٕچھِتھ کینٛہہ، یِم وٕچھَکھ ژٕ دوٗر۔ یا بیٛاکھ اَکھ رِوایت چھِ کہِ یِم چھِنہٕ اَتھِ یِوان کینٛہہ، یِم چھِ تَمہِ ساتہٕ اَتھِ یِوان ییٚلہِ یِہِنٛز ضروٗرت اِنسٲنیتَس آسان۔ یعنی یہِ نہٕ کینٛہہ کہِ یِم چھِیی نہٕ کُنہِ جایہِ، یِم کَتھ لَگَن؟ یِم بالہٕ تھنٛگٮ۪ن پٮ۪ٹھ بیٚہن، یِم صحراہَن منٛز ژَلَن۔ اِنسانیتَس چھِ ضروٗرت، اِنسانَس چھِ ضروٗرت، یِم لٔگۍ نہٕ بکار، یِم کَم شیعہ گٔے، تَمہِ کھۄتہٕ چھُ بہتر أسۍ۔ توتہِ چھُ حسن حسین تہِ کران، توتہِ چھُ مرثی تہِ پران، توتہِ چھُ وعظ تہِ پران، توتہِ چھُ ذوالجناح کڑان، توتہِ چھُ کینٛہہ نتہٕ کینٛہہ کران۔ یِم وۄنۍ ژٔلۍ بیٖٹھۍ بالن پٮ۪ٹھ، یِم ژٔلۍ بیٖٹھۍ صحراہن منٛز، یِم کر؟ امام فرمان، نہ، یِمو چھُنہٕ قطعی رٲبطہٕ کوٚرمُت کینٛہہ، بلکہِ یِم چھِ آسان پرٛاران موقعس۔ ییٚلہِ موقعہٕ فراہم گژھِ کہِ یِہنٛز ضروٗرت چھِ، یِم چھِ جلدی واتناوان پنُن پان تور۔ أسۍ کم چھِ؟ ییٚمہِ ساتہٕ یُتھ موقعہٕ گژھِ، أسۍ چھِ تَمہِ ساتہٕ صحرا تہٕ کوہ دامنن پٮ۪ٹھ ژلان۔ فرق چھِ یِہوٚے۔ نارمل حالاتن منٛز چھِ آسان أسۍ سٲری برونٛٹھ کَنہِ۔ ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ، تَمہِ ساتہٕ کوٚت چھِ أسۍ ژلان؟ ہیوٚر۔ ہُم چھِ نارمل حالاتن منٛز آسان نٮ۪بر، ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ، تَمہِ ساتہٕ چھِ یِوان مٲدانَس منٛز۔ گٔژھِو پٔرِو تاریخ کربلا، تُلِوُکھ یِم شہیٖد، اَکہِ اَکہِ پٔرِو، وٕچھِو کوٗتاہ ہیٚکِو یِہُنٛد زٲنِتھ، یِم کَتہِ ٲسۍ۔ تِم ناماوار نفر، تِم نامدار نفر، یِم تَتھ معاشرَس منٛز لَسان بَسان ٲسۍ، جانا پہچانا شخصیت اَکھ، تِم کوٚت گٔے؟ یِم کَتہِ سوٗزۍ خۄدایَن ہیٚرِ کِنۍ؟ مطلب چھُ 260 ٲسۍ، قلیٖل تعداد ٲس، مگر ضروٗرت ٲس تَمہِ ساتہٕ یِہٕنٛز، یِم آے برونٛٹھ کُن۔ یِم تیٖتِس کالس أنٛدۍ أنٛدۍ امام حسین علیہ الصلوۃ والسلامس ٲسۍ، یابن رسول اللہ، زُو سون فدا، ژٕ چھُکھ ٲخری نِشٲنی پنجتن آلِ عبان منٛز، تِم درٛاے نہٕ نٔنۍ کِہیٖنۍ۔ تَمِچ باوَتھ چھُ کران امام صادق علیہ الصلوۃ والسلام۔ اتھ زمانس آسہِ بیٛاکھ خٲصیت۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، کیٛاہ خٲصیت آسٮ۪س؟ اتھ زمانس منٛز آسہِ ولا اکثر من الکذب علی اللہ ورسولہ، اکثر آسن اپُز لاگان خدایس تہٕ رسولس۔ رہبر فرماوان کہ یہِ اتھ معاشرس منٛز آسہِ ظٲہراً قال اللہ و قال رسول اللہ صلی اللہ علیہ وآلہ وسلم واریاہ، واریاہ حدس تام، مگر اکثر آسہِ تتھ منٛز اپُز۔ اکثر آسہِ اپُز۔ یہِ اپُز آسن تِم پیغمبرس تہِ لاگان، یہِ اپُز آسن تِم خدایس تہِ لاگان۔ اگر پوٚز ونہن، تیٚلہِ آسہِ ہاکھ نہٕ تِژھ حالت، یِژھ حالت چھےٚ۔ اگر تِم پوٚز ونہن قال اللہ، پوٚز ونہن قال رسول اللہ، تِمو آسہِ ہا ترقی کٔرمٕژ، تِم آسن واریاہ برونٛٹھ پٔکۍمٕتۍ۔ تِم گژھن نہٕ یزیدس ہِوِس نفرس منٛز گرفتار، تِم گژھن نہٕ عبدالملک ابن مروانس ہِوِس نفرس گرفتار، تِم گژھن نہٕ متوکل ہِوِس نفرس گرفتار، تِم گژھن نہٕ ہلاکو خانو، چنگیز خانو، ہٹلرو، یِم گژھن نہٕ۔ اگر تِم پوٚز ونن، آ، تُہۍ گٔژھِو تِہنٛدٮ۪ن بستین منٛز، تُہۍ یپٲرۍ وٕچھِو، تتہِ آسہِ قال اللہ و قال رسول اللہ، مگر اکثر آسہِ تمیُک اپُز۔ بیٛاکھ، یہِ چھُ موردِ بحث، یُس وُنیُک تام أسۍ یِمن مجلسن منٛز کران ٲسۍ کہِ امیر المومنین کۭژاہ اہمیت چھُ اتھ قرآنس دِوان۔ یہِ زمانہٕ چھُ بدتر زمانہٕ، یہِ زمانہٕ چھُ بدتریٖن زمانہٕ۔ اتھ زمانس چھِ اکھ خٲصیت، سۄ کیٛاہ چھس؟ وليس عند أهل ذلك الزمان سلعة أبور من الكتاب إذا تلي حق تلاوته۔ یِمن چھُ اکھ مسلہٕ اکھ یہِ کہِ اگر قرآن تِتھ کٔنۍ تفسیٖر گژھِ، تِتھ کٔنۍ یی قرآنس تفسیٖر کرنہٕ، تِتھ کٔنۍ یی قرآن بیان کرنہٕ، یِتھ کٔنۍ رسول اکرم صلی اللہ علیہ وآلہ وسلم تہٕ ائمہ اطہارو ووٚنمُت چھُ، لُکن چھُنہٕ مٲل اوکُن گژھان۔ وۄنۍ کیٛاہ چھُ اَسہِ وَنُن؟ وۄنۍ چھُ اَسہِ قرآنٕے دۄہَے پَرُن۔ أسۍ آیے بوزنہِ کینٛہہ نوٚو، کینٛہہ انقلٲبی کَتھ کانٛہہ۔ اَسہِ بیٖٹھۍ یِم سورہ حمد پَرنہِ، اَسہِ کیٛاہ چھُ اَتھ کَرُن؟ ہو، اَسہِ دوٚپ، کینٛژھا میلہِ کرنٹ افیئرزن پٮ۪ٹھ۔ اَتہِ بیٖٹھۍ یِم وَننہِ، ہے، قرآنس چھُو تفسیٖر کران، قرآن، اَسہِ کیٛاہ اَتھ کَرُن؟ یِم کَتھٕ کَم چھِ کران؟ یِم کَتھٕ چھِ کران تِم، یِمن ہٕنٛدٮ۪ن گرن منٛز قرآن چھُ۔ یہِ متاع، اَتھ چھُنہٕ بازرَس منٛز کانٛہہ ویلیو کٕہٕنۍ۔ اگر یہِ تِتھ کٔنۍ تفسیٖر گژھِ، یِتھ کٔنۍ کوٚرمُت چھُ۔ حالانکہ یِم اَسہِ عقیٖدٕ چھِ، یِمن أسۍ پننہِ جایہِ وَنان، یِم ہسا چھِ سٲنۍ عقیٖدٕ۔ تِم عقیٖدٕ تُلزیو، تُلزیو قرآنَس پٮ۪ٹھ، پَتہٕ وٕچھزیو قرآن کیٛاہ وَنان۔ یِم نا اَسہِ مُسلمانو عقیٖدٕ پَنٕنۍ بَنٲومٕتۍ، واریاہ عقیٖدٕ، واریاہ فِکرٕ، واریاہ رسم، یِم اَسہِ دیٖن کِس ناوَس پٮ۪ٹھ چلان چھِ۔ پَتہٕ ییٚلہِ قرآن ترٛاوان، تَتہِ چھُنہٕ کِہیٖنۍ۔ مگر یُتھُے قرآنَس أسۍ تِتھ کٔنۍ تفسیٖر کران کہِ یہِ چھُ ٹکراوان سانہِ اَتھ فِکرِ سۭتۍ، أسۍ چھِ یکدم اَتھ دَپان، ہے، ترٛاو سا یہِ بٔلۍ۔ اَتھ چھُنہٕ سٲنِس معاشرَس منٛز تیوٗتاہ قۭمَتھ کِہیٖنۍ۔ رہبر فرماوان کہِ لُکن یوٗتاہ تُہۍ وٕچھِو، یِم چھِ قرآن بد پران۔ قرآن اصل چھِنہٕ یِم پران، قرآن چھِ بد پران، قرآن چھِ غلط سمجھان۔ ہو، کیازِ؟ اگر کانٛہہ دیٖن چہِ کتھ ونہِ، یہِ تہِ چھُ دۄیہِ قٕسمہٕ، اکھ چھُ جان، بیٛاکھ چھُ خراب۔ ولو تہِ کہِ دیٖن ونان اوس۔ یِتھے کٔنۍ چھُ قرآن، اکھ چھُ اصل، بیٛاکھ چھُ خراب۔ اتھ چھُ پتہٕ تفسیٖر دِوان یا تفصیٖل اتھ امِچ بیان کران کہِ دیٖن تہٕ قرآن یُس نہٕ جان چھُ، تَمِچ ہسا چھِ یہِ نِشٲنی۔ کیٛاہ چھِ؟ کہِ اِنسان آسہِ تبلیغ دیٖن کران، اِنسان آسہِ درسِ قرآن ونان، مگر روحِ دیٖن تہٕ روحِ قرآن کٔڑِتھ۔ أسۍ چھِ قرآن پران، خۄدا تھٲیِن یہِ سٲنۍ یۄس تِلاوت اَسہِ وٕنیُک تام کٔر، خۄدا تھٲیِن یہِ قبوٗل۔ یَتھ ماہِ رمضانَس منٛز پوٚروٕ تۄہہِ ساروِیو قرآن، یِمَن یِمَن قرآن تَگان چھُ، ساروِیو پوٚرُو قرآن۔ کیٛاہ وُچھُو؟ کَمَن ہٕنٛز داستان پوٚروٕ؟ کیٛاہ ووٚنہو؟ کۄس تاریٖخ پوٚروٕ قرآنَس منٛز؟ أمۍ تاریٖخن، یِمو داستانو، یِمو کلماتو کیٛاہ ووٚنوٕ تۄہہِ، کیٛاہ چھُو کرُن؟ کِنہٕ دوٚپوٕ فقط قرآن چھُ پرُن؟ اگر تۄہہِ سورہ کہف پوٚروٕ، تَتھ منٛز کیٛاہ پوٚروٕ؟ کٔژ تام جوان ؤتھۍ پننِس ماحولس خلاف، پننٮ۪ن عقٲیدن خلاف، ژھٲنٛڈٕکھ سیٚز وتھ۔ تِم آیہِ مُلک بدر کرنہٕ، تِمن سۭتۍ آو سوشل بایکاٹ کرنہٕ، تِمن آو زندگی پٮ۪ٹھ اثر تراونہٕ کہِ اگر تُہۍ رٹو، تُہۍ مارو۔ تِم روٗدۍ ژلان، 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 پتہٕ بیٖٹھۍ أکِس گۄپھِ منٛز۔ خب، یہِ چھِ کہانی۔ سبق کیٛاہ چھُ؟ یعنی یُتھ نہٕ تُہۍ پگاہ بہانہٕ أنِو، تۄہہِ کیٛازِ نسا کریو نہٕ؟ ماحول ما اوس؟ خۄدا وٲلِن یِمن کٔرِنکھ پنُن ہیوٗ۔ یِمو ما بروو ماحولٕے؟ أسۍ ہسا وۄتھو طوٗفان، تُہۍ وٕچھِو، اِستاد تہِ قرآن، پتھر تہِ قرآن، دٔچھُن تہِ قرآن، مگر ماحولٕے اوس نہٕ، أسۍ کیٛاہ کرو؟ خۄدا چھُ وَنان، پگاہ ییٚلہِ تُہۍ یہِ آرگیومٮ۪نٛٹ، ییٚلہِ تُہۍ یہِ دٔلیٖل پگاہ محشرس منٛز مےٚ نِش أنِو کہِ اَسہِ نسا اوس نہٕ ماحول، بہٕ تُلکھ ہُم۔ دَپَکھ، تُہۍ ؤتھِو تھوٚد، تۄہہِ کُس ماحول اوسوٕ؟ تۄہہِ کم چیٖز ٲسِو ییٚمہِ سۭتۍ تُہۍ خۄدایَس کُن گٔیِو؟ تیُتھ کارنامہٕ کوٚروٕ کہِ کِتابہِ منٛز اوٚنمو ناو، پوٗرٕ داستان تُہُنٛد، حتیٰ تٔمِس ووٗنہِ سُنٛد، یُس تِمو سۭتۍ تُل۔ یِمن کُس ماحول؟ آ، یِمو کٔر کوٗشِش۔ ضمیٖر یِہُنٛد اوس زِندٕ۔ یِمو دوٚپ، اَسہِ کیٛاہ گژھِ وۄنۍ اَمہِ سۭتۍ بوزنہٕ سۭتی یوت؟ اَسہِ کیٛاہ گژھِ یہِ بوزنہٕ سۭتۍ کہِ عیٖسیٰ علیہ السلام چھُ آمُت، یہِ چھُ وٲحِد خۄدایَس کُن دعوت دِوان۔ أسۍ چھِ ییٚتہِ یِمن مُختٔلِف خۄدایَن منٛز مُبتلا گٔمٕتۍ۔ اَسہِ کیٛاہ گژھِ بوزنہٕ سۭتۍ؟ أتھۍ وۄتھو، قدم تُلو، کٲم کرو، نتیٖجہٕ ترٛاوو خۄدایَس سۭتۍ۔ خۄدایَن کٔر یِم بُلند، یہِ بنیو معجزٕ اکھ۔ ہتہٕ بٔدِس ؤرِیَس شۄنٛگنٲیِن، پتہٕ تُلِن واپس تھوٚد۔ پننیو أچھو وُچھ تِمو سُہ دیٖن، ییٚمہِ دۄہ تِم ٲسۍ، تَمہِ دۄہ اوس تَمہِ دیٖنُک ناو ہیوٚن ممنوع، جُرم۔ سُے وُچھُکھ پوٗرٕ دُنیاہَس پٮ۪ٹھ رٲیِج۔ شُکُر کوٚرُکھ خۄدایَس، تَمہِ ساتہٕ ٲسۍ کٔژ تام نفرٕے۔ قرآن خوان ییٚلہِ سورہ کہف پران چھُ، یہِ کیٛاہ چھُ سمجھان؟ بہٕ حظ کرٕ ہا تِتھَے کٔنۍ زندگی، یِتھ امیر المومنین علیہ الصلوۃ والسلام فرماوان اوس، مگر کیٛاہ کرٕ، ماحول اوس، بہٕ حظ پھسیوس غلط ماحولس منٛز۔ بنی اسرائیلن ہٕنٛدۍ بہانہٕ۔ گاو چھِ مارٕنۍ، کۄس چھِ مارٕنۍ، کِژھ چھِ مارٕنۍ، کٔژ ؤرِش گژھِ آسٕنۍ، ہٮ۪نٛگ گژھِ نَس آسٕنۍ، نہ گژھِ نَس آسٕنۍ، وۄزٕج گژھِ آسٕنۍ، سفید گژھِ آسٕنۍ، کِژھ گژھِ آسٕنۍ، ژَکہِ ٲس نہٕ مارٕنۍ۔ وۄنۍ وٲتۍ اَسہِ 1400 وٕہٕرۍ، وۄنۍ چھِ آز مارٕنۍ۔ وۄنۍ اَنٮ۪کھ لَچھِ بٔدِس رۄپیَس گاوٕ، وۄنۍ چھِ آز تِم ذبح کرٕنۍ۔ لُکن چھُ وَنُن، "یہِ دیٖن دیٖن چھِو کران، خرافات، فضوٗلیات۔ گٔژھِو وٕچھِو دُنیا کوٚت ووت، ساینس کوٚت ووت، تُہۍ وٕچھِو اَتھ پٮ۪ٹھ کیٛاہ چھُ یِم دیٖنَس پتہٕ پتہٕ پٔکمٕتۍ۔" بہٕ ہسا کرٕ ہا نظر، وٕچھ کیٛاہ گوٚو، بچاو پونٛسہٕ، وۄنۍ چھِ ژےٚ أتھۍ سۭتۍ روزُن۔ اَسہِ گٔے یِم تعلیٖمات۔ کِتابہٕ لیٚچھِ یِمو، دیٖنَس نِش کٔڑۍ لُکھ یِمو، دوٚپُکھ یِم گٔے خرافات۔ تۄہہِ چھُو نہٕ ذہن صحیح کینٛہہ، لذا چھُو گژھان دیٖنَس کُن۔ تُہۍ پٔرِو یِم سانہِ کِتاب، بہتریٖن تحفہٕ یُس تۄہہِ تَمہِ منٛز میلیو، یہِ کَڑیو تۄہہِ یِمو خرافاتو منٛزٕ نٮ۪بر۔ آز موسیٰ علیہ السلام کَتہِ؟ آز اسرائیل کَتہِ؟ آز چھِ ترٛےٚ گاوٕ ذبح کرٕنۍ۔ یِم کیٛازِ چھِ کرنہِ؟ چوٗنٛکہِ دیٖنَس منٛز۔ اوٚتام نہٕ دیٖنٕے اوس نہٕ کینٛہہ، وۄنۍ کَتہِ آو دیٖن؟ الٹرا ماڈرن ورلڈ، پوسٹ ماڈرنزمس منٛز وۄنۍ کَتہِ آو دیٖن؟ تۄہہِ سارنٕے دیٖنٕے، سٲری کٔڑوکھ دیٖنہٕ نِش۔ شکلٕے یٲژ تھٲوو، باقٕے مۄکلوو، محنت کٔرٕو، مشقت کٔرٕو، کامیاب گٔیو۔ آز کیٛازِ آیو تُہۍ بیٚیہِ دیٖنَس؟ لُکن بیوقوٗف بناوان، پانہٕ پکناوان پنُن دیٖن۔ قتل غارت کران فلسطیٖن کٮ۪ن مسلمانن کمہِ خٲطرٕ؟ دیٖن کِس ناوس۔ اَسہِ وَنان تُہۍ مہٕ پکنٲیِو دیٖن کینٛہہ۔ یِمن خرافاتن کُن ٲسۍزیو نہٕ گژھان۔ نۄم کیٛازِ چھِو مارٕنۍ؟ چوٗنٛکہِ یِم چھِ سٲنۍ نوکر۔ یِمن چھَنہٕ قۭمتھ قدر یَتھ زٔمیٖن پٮ۪ٹھ۔ یہِ کٔمۍ ووٚنوٕ؟ یہِ ووٚن سٲنۍ دیٖنن۔ دیٖن کَتہِ آو؟ سٲنۍ یونیورسٹی، اَتہِ اگر بحث گژھِ دیٖن، او، وٕچھ کیٛاہ چھُکھ کران، وٕنہِ چھُکھ ژٕ تِمنٕے چیٖزن سۭتۍ۔ روشن فکر، پوٚرمُت لیوٚکھمُت، ایلیٹ کلاس، سکالر گوٚو سُہ یُس نہٕ دیٖنچہِ کتھٕ کرِ۔ ژٕ وٕچھ کِتابہٕ، ژٕ وٕچھ مُفکر، دیٖن۔ یِمو یہِ فکر ترٛٲو اسہِ منٛز، تِہنٛدٮ۪ن یونیورسٹین منٛز الگ الگ فیکلٹیز، ڈپارٹمنٹس دیٖنن ہٕنٛدۍ۔ ہندوستانس منٛز چھُ اکھ دیٖن، مثلاً، اتھ چھُ نفرٕ ساس پالان، ریسرچ کران تِم پننٮ۪ن یونیورسٹین منٛز۔ اسلامس چھِ 73، 72، 70، 60 فرقہٕ۔ مُسلمانن نہٕ پتہٕے تمیُک اصوٗل کیٛاہ، تمیُک فروع کیٛاہ۔ تِم پننٮ۪ن یونیورسٹین منٛز تتھ پٮ۪ٹھ ریسرچ کران، تِم تھیسز لیکھان۔ اسہِ ونان دیٖن، أسۍ دپان، ہا، پٔزۍ پٲٹھۍ ماڈٲرٕن گوٚو یِہوٚے، دیٖن گژھِ نہٕ آسُن کِہیٖنۍ۔ تِم ونان، نہ، بہتر چھُ، تِم پونٛسہٕ دِوان، یونیورسٹی پونٛسہٕ دِوان پننٮ۪ن بہتریٖن سٹوڈنٹن، تُہۍ گٔژھِو فلٲنۍ مُلکس منٛز، تتھ مُلکس پٮ۪ٹھ کٔرِو ریسرچ، اتہِ کٔژ دیٖن چھِ، کِتھ کٔنۍ چھِ پالان، اسہِ أنِو میٹیٖریل یور۔ أسۍ دپان، نہ، اگر أسۍ یِم چیٖز پرو، أسۍ گژھو بیکوٲرڈ، أسۍ گژھو یِنۍ واریاہ ترقی یافتہٕ۔ خوب، یِم پانہٕ تی کران، دیٖن کِس ناوس پٮ۪ٹھ کارٕبار وٕنکیٚس کران۔ کیازِ؟ چوٗنٛکہِ دیٖنی تبلیغ یُس چھُ، یہِ یی نہٕ رُکاونہٕ کینٛہہ۔ یِتھ کٔنۍ تُہۍ سٲری ییٚتنَس چھُو، أسۍ کرو ییٚتنَس، مثلاً بہٕ کرٕ ییٚتنَس اعلان، نَیہِ ؤری پٮ۪ٹھ نہ سا یی نہٕ 21ہِم مَناونہٕ کینٛہہ، بہٕ روزٕ ییٚتھۍ مِمبرَس پٮ۪ٹھ۔ 5 مِنٹَن منٛز آسہٕ نہٕ بہٕ کُنی۔ ہے، یہِ کُس بَنیو وَننہِ؟ یہِ چھُ دیٖنی۔ یہِ تہِ وُچھ یِمو، دوٚپُکھ، ہے، ٹھیٖک چھُ، یِم ماننو نہٕ کینٛہہ۔ دوٚپُکھ، چلو کٔرِو دیٖن، وۄنۍ کیٛاہ چھُو گژھُن، مسجدن منٛز چھُو گژھُن، چرچَس منٛز چھُو گژھُن، محرم وحرم منٲیِو، کینٛہہ چھُنہٕ، مگر روحِ دیٖن مہٕ کٔرِو۔ تُہۍ ؤدِو امیر المومنیٖنَس، یِتھ کٔنۍ تَگیو تِتھ کٔنۍ ؤدِوس۔ ییٖژاہ مجلس تَگنو کَرٕنۍ، تیٖژاہ کٔرِو۔ امیر المومنیٖنَن کیٛاہ فرمو تہِ کٔرۍزیو نہٕ، اَتھ تھٲیزیو خیال، اَتھ تھٲیزیو خیال، اَتھ منٛز چھِ یِم کامیاب۔ راتھ تہِ دِژ مےٚ اکھ مثال۔ یِہوٚے رہبر فرماوان، ییٚلہِ تُہۍ کُنہِ چیٖزس پٮ۪ٹھ ایٖمان أنِو، ایٖمان بِامامت امیر المؤمنین علیہ السلام۔ أسۍ چھِ اِمامتس پٮ۪ٹھ ایٖمان اَنان۔ اِمامتُک مصداق کُس چھُ؟ علی ابن ابی طالب علیہ السلام۔ أسۍ چھِ ایٖمان اَنان۔ خوب، امیر المومنینن کیٛاہ کوٚر؟ امیر المومنینن کیٛاہ فرمو؟ یہِ چھُنہٕ کرُن کینٛہہ۔ نیاز کھٮ۪موس۔ یہِ دیٖن چھُنہٕ زرٮ۪ر، یہِ دیٖن روٗزِنۍ، یوٗتاہ یہِ تبلیغ گژھِ، یوٗتاہ یہِ گژھِ۔ امیر المومنین علیہ الصلوۃ والسلامُن پٔرِو یہِ، بڑٕ چھُ اَسہِ یہِ بڑٕ، أسۍ چھِ محظوٗظ گژھان بوزنہٕ سۭتۍ تہِ، اَسہِ چھُ بڑٕ فخر گژھان ییٚلہِ أسۍ بیٚیِس چھِ وَنان کہِ سون مولا چھُ سُہ، ییٚلہِ یہوٗدۍ زنان آیہِ، مولا اوس نماز پران، تکبیرۃ الاحرام اوس ہٮ۪وان گنٛڈُن، یہوٗدۍ زنان آیَس، دوٚپنَس، علی، ژٕ پرکھہٕ نماز، مےٚ نِیَکھ پازیب۔ زٔمیٖنَس 10 کنال نِیہَس نہٕ کینٛہہ، کانٛہہ پراپرٹی نِیہَس نہٕ کینٛہہ، کانٛہہ فیکٹری نِیہَس نہٕ کینٛہہ، پازیب اکھ نِیہَس۔ گوٚو، ژوٗر چھُ وَتہِ تہِ پَکان۔ أسۍ چھِ ییٚتنَس مثلاً وَدنہِ آمٕتۍ امیر المومنین، مُمکِن چھُ کانٛہہ تیُتھ نفر آسہِ، ییٚمۍ سُنٛد کار آسہِ چَندٕ ژَٹُن، سُہ ژَٹہِ ییٚتنَسٕے چَندٕ۔ تَمیُک مطلب گوٚو، أسۍ وَنو، ہے، یہِ طوٗفان کیٛاہ گوٚو؟ نہ، یِم چیٖز چھِ گژھان۔ یِم چیٖز چھِ گژھان۔ گوٚو، امیر المومنین ووٚن، نیر سا کورے، کینٛہہ چھُنہٕ پَرواے، کۭتِس پونٛسَن ہٕنٛدۍ چھِ، بہٕ دیٛاوناوَے بیٛاکھ، وٕچھو کیٛاہ کَرِ۔ یُس ڈِپارٹمٮ۪نٛٹل اِنکوری چھُ، سۄ ترٛاووس، نفر اَنوکھ، تِم وٕچھَن کُس ژوٗر اوس، پَتہٕ وٕچھو، پَتہٕ کَرَکھ ژٕ پہچان۔ یہِ أسۍ کَران چھِ، امیر المومنین ترٛٲو نٮ۪مازٕے۔ دوٚپنکھ، اگر پوٗرٕ اُمت مسلمہ اتھ غمس منٛز مرِ، بجا۔ کیٛاہ سا یہوٗدیس نِیَکھ پازیب۔ یُتُے یوت گوٚو۔ أکۍ چٲنۍ گورنرن کوٚرُے مےٚ کتہِ تام کیٛاہ تام۔ امیر المومنین ترٛوو سورُے گۄڈٕ، گۄڈٕ لیوٚکھُن خط تہٕ کٔرِوُن عزل۔ سانہِ زندگی منٛز یِتھۍ کۭتیاہ چیٖز گژھان، صُبحن شامن گژھان، تَمہِ ساتہٕ کَتہِ آسان یہِ امیر المومنین؟ کُنے۔ آز سٲنۍ فلسطیٖنَس منٛز شُرۍ وَدان، کانٛہہ کَتھا کَران؟ نہ، نہج البلاغہ پَران سٲری۔ یہِ چیٖز وَنان سٲری، سون امیر چھُ یُتھ، سون مولا چھُ یُتھ۔ پانہٕ کیٛاہ گوٚو؟ کِہیٖنۍ۔ پٔرِو نٮ۪ماز، پٔرِو مناجات، پٔرِو یِم، کٲفی چھُ۔ أسۍ چھِ آزاد۔ أمِس مولاہس پرٛژھو، اگر ژےٚ گٲنٛٹہٕ گٔیی لیٹ، وۄنۍ کیٛاہ گژھِ؟ أمِس دِژ بے پتہ۔ کینٛہہ چھُنہٕ، بہٕ پرٕ گۄڈٕ نٮ۪ماز، پتہٕ بُلاوکھ بہٕ یِم افراد پننہِ حکوٗمتٕکۍ، پتہٕ وٕچھو کیٛاہ گژھِ۔ نٮ۪مازٕے کیٛازِ ترٛٲوٕتھ یُتھُے درٛاو؟ ژٕ کیٛاہ چھُکھ یژھان اَسہِ وَنُن؟ تُہُنٛد سیرۂ عملی کیٛاہ چھُ؟ یعنی ییٚلہِ میٲنۍ شیعہ کُنہِ جایہِ ظُلُم وٕچھن، تِم گژھن ژھۄپہٕ کٔرِتھ بِہِنۍ۔ خب، یہِ کر بنہِ شیعہ؟ ییٚلہِ أمِس تبلیغ یُتھ گژھِ۔ ییٚلہِ نہٕ أمِس یہِ تبلیغٕے گوٚو، أمِس چھُ بُتھِ بُتھِ دِوان، یہِ چھُ وَدان، أمِس چھُ یورٕ کٲنٛسہِ ماران تہِ، أمِس چھُ یورٕ کٲنٛسہِ لوٗٹَس تہِ نِوان، کٲنٛسہِ ہُنٛد حق تہِ چھُ ضایع گژھان، یہِ چھُ جنتُک ٹھیکہٕ دار بِہِتھ، أمِس چھُ جنت آسان زیوٗنمُت۔ کیٛاہ سا مےٚ دِتۍ بُتھِ بُتھِ ژور، مےٚ ترٛٲے أچھ پھِرِ ژور، بہٕ گوس امیر المومنین علیہ الصلوۃ والسلام۔ یہِ چھُ سہل۔ ہُمو دوٚپ، یہِ دیٖن روٗزِ نہٕ، ہُہ دیٖن نہٕ کینٛہہ۔ اَتھ چھُ وَنان رہبر معظم انقلاب، یہِ چھُ سُہ دیٖنا اکھ یَتھ نہٕ روح چھُ کِہیٖنۍ، یَتھ نہٕ روحٕے چھُ۔ أسۍ ہٮ۪کو آرام سان آز یہِ پننِس منٛز وٕچھِتھ۔ دیٖن، امیر المومنین، کۭتیو آسن راہ نیاز کٔرمٕتۍ، کۭتیو آسہِ امیر المومنین سٕنٛدِ ناوٕ لچھِ بوٚد رۄپیہِ خرچومُت، کۭتیو آسہِ۔ بستی منٛز چھُ اکھ نفر، سُہ چھُ علناً غٲر شرعی فعل انجام دِوان۔ تٔمِس نسبت کیٛاہ أمۍ سٕنٛز راے؟ کانٛہہ موقفا أمۍ سُنٛد؟ أکِس بستی منٛز چھُ اکھ، یُس احکام رسول خدا، احکام اسلام، تِمن لُرٕ پار کران چھُ، أنٛدۍ أنٛدۍ چھِ سٲری علی علی کران۔ یہِ علی چھُ سارنٕے ٹوٹھ، یہِ چھُنہٕ ضروٗری کٲنٛسہِ۔ سُہ امیر المومنین یُس یہِ خبر بوزِ، یُس یہِ خبر، یہِ چھِ منقول بحسب روایت کہِ کورِ تٔمۍ سٕنٛدِ یا کٲنٛسہِ رشتہٕ دارن تٔمۍ سٕنٛدِ نیوٗ بیت المال منٛز ہار۔ کتہِ تام چھُ کٔمِس تام فنکشن، یہِ گٔے تور، یہِ لٲگۍ۔ یہِ خبر وٲژ امیر المومنین، فوراً أنِن واپس۔ ژےٚ کَمہِ حقہٕ لوگُتھ؟ یا مول چھُ خلیفہٕ۔ کورِ کوٚرُس عرض، بابا نا، مےٚ چھُ عٲریتن کِراے کوٚرمُت، یہِ ہیٚکہِ کانٛہہ تہِ تُلِتھ۔ طبقِ روایت فرمونس، اگر نہٕ یہِ ژےٚ آسی، بہٕ کتہِ دِمے سزا؟ یہِ گوٚو گرس نسبت۔ گۄناہ کوٚرُن نہٕ کینٛہہ۔ بیت المالس منٛز چھُ کانٛہہ چیٖز، أسۍ تُلون کِرایہِ پٮ۪ٹھ۔ اتھ شوٗبہِ 10 رۄپیہِ، یہِ دی 11 رۄپیہِ۔ امہِ پتہٕ کیٛاہ کرِ؟ فعلِ حرام کوٚرُن نہٕ کینٛہہ۔ سانٮ۪ن بستین منٛز چھُ فعلِ حرام گژھان۔ أسۍ چھِ نذرِ حسین کھٮ۪نہِ کھٮ۪نہِ گژھان تور تہِ، تٔمِس تہِ بُلاوان۔ سانٮ۪ن بستین منٛز چھِ طلاق گٔمٕتۍ لُکن۔ زنان چھِ وُنہِ گرِ بِہِتھ۔ کمہِ حقہٕ؟ کیٛاہ کرو؟ پھسے طاغوت۔ طاغوت اوس ہمیشہِ طاغوت۔ یہِ اوس نہٕ زانٛہہ زانٛہہ ٹھیٖک، یہِ اوس دۄہے۔ ژٕ وَن تہٕ ژےٚ کیٛاہ کوٚرُتھ؟ چانہِ وجوٗدٕ سۭتۍ بنیووا کٲنٛسہِ خطرٕ کانٛہہ؟ اگر بہٕ غلط کٲم کرٕ، مےٚ یی کُنہِ جایہِ کانٛہہ مُشکِل یِم؟ نہ، کٕہٕنۍ نہٕ۔ ییٚمہِ دۄہ ژٕ نذرِ امیر المومنین کرکھ، تَمہِ دۄہ اَنہٕ ہن یِہوٚے دعوتس۔ اگر نہٕ یی گِلہٕ کران، ہے، مےٚ اوسُے نذرِ امیر المومنین، ژٕ آکھ نہٕ تور دعوتس۔ کُس امیر المومنین؟ لُکن چھُ وٕنکیٚس حق یِوان کھٮ۪نہٕ۔ وۄنۍ کیٛاہ حظ کرو، أسۍ لٔگۍ نا وۄنۍ یَتھ مُصیٖبتس، یَتھ گورمٮ۪نٛٹس، أمِس ما چھُ کُنہِ دِنۍ تھرٕ بُتھ؟ دوٚپ، أمِس چھُنہٕ، ژےٚ چھی نا۔ مٲنۍ تو تُہۍ، ییٚتہِ گوٚو پگاہ بدلیو ییٚتہِ سورُے۔ اکھ احتمال چھُنا یہِ تہِ۔ کینٛہہ ٹایم پتہٕ چھُ اکھ احتمال یہِ کہِ یہِ مُلک بدلہِ سورُے۔ تَمہِ علاوٕ آسہِ دیٖن چھُ ترٛاوُن۔ مرحبا یِمن، یِم دیٖنہٕ خٲطرٕ یوٗت کٲم کران چھِ، پنُن دیٖن بناونہٕ خٲطرٕ۔ سون دیٖن گژھِ حکوٗمت کرُن، سون مذہب گژھِ حکوٗمت کرُن۔ یہِ چھُ سون مُلک، توتہِ چھِ کٲم کران۔ أسۍ کیٛاہ چھِ کران؟ کِہیٖنۍ۔ امیر المومنین علیہ الصلوۃ والسلام چھُ تَمے ساتہٕ ییٚلہِ حکوٗمت امیر المومنین آسہِ۔ امیر المومنین چھُ تَمہِ ساتہٕ تہِ ییٚلہِ نہٕ حکوٗمت امیر المومنین، شیعہ امیر المومنین چھِ۔ وٕنکیٚس چھُ برابر تی گژھان۔ وٕنکیٚس چھُ برابر۔ یہِ نفر چھُ مےٚ خۄش کران۔ یہِ کیٛاہ سا چھُ ییٚمہِ وٮ۪نٛڈٕ وٮ۪نٛڈٕ گٔے پران، یِم بہتر چھُ یِہوٚے أمۍ سٕے سۭتۍ زیادٕ وۄتھُن بِہُن۔ ہُم کیٛاہ سا چھِ زیادٕ اَنان تَپھ تُلِتھ، تھٲیِو تُہۍ۔ مِزاجَس چھُنہٕ وَیان کینٛہہ، یہِ دیٖن چھُنہٕ مِزاجَس وَیان۔ روح کَتہِ چھُ؟ نامِ علی چھُ، علی کَتہِ چھُ؟ یُس دیٖن روشنگری کرِ نہٕ، آگٲہی دِیہِ نہٕ، لُکن فِکرِ تارِ نہٕ دٔلیٖل کیٛاہ چھِ، یہِ دیٖن کتھ لگہِ؟ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ۔ بقولِ أکِس مُفکِر سٕنٛدِ کہِ سانٮ۪ن بستین منٛز، سانٮ۪ن عقیٖدن منٛز، سانٮ۪ن فِکرن منٛز درٛاو علی، بُتِ علی آو۔ ییٚمِس أسۍ پوٗزا کران۔ خودِ علی درٛاو، سُہ چھُے نہٕ۔ اگر آسہِ ہا نوٚم چیٖز، أسۍ چھِ وٕچھان یہِ، بِلکُل چھُ یی گژھان۔ یہِ زمانہٕ چھُ یِہوٚے زمانہٕ۔ اگر أسۍ یہِ وَنو بنی امیہ، بنی عباس، وٕنکیٚس تہِ چھُ یی گژھان۔ ییٚتنَس اَسہِ من پسند دیٖن میلان چھُ، اَسہِ چھُ بَڑٕ خۄش گژھان تورٕ۔ سُہ عدالت تہِ چھُ پسند، سُہ مَوٲزۍ تہِ چھُ پسند۔ کٕہٕنۍ چھُنہٕ وٕچھان، یہِ وَنان چھُ، یہِ چھا پٔزۍ پٲٹھۍ دیٖن؟ ییٚمہِ ساتہٕ سُہ تفسیٖر دیٖنَس یی کرنہٕ یُس حقیٖقی چھُ، یا سۄ تفسیٖر یی قرآنَس کرنہٕ یُس حقیٖقی چھُ، یہِ چھُ بے رونق، اَتھ چھُنہٕ کانٛہہ خریٖدارٕے۔ آ، ییٚمہِ ساتہٕ یہِ پننہِ طریٖقہٕ یی بناونہٕ، تَمہِ ساتہٕ چھُنہٕ اَتھ ہیوٗ مالٕے کانٛہہ یُس بِکہِ بازرَس منٛز۔ اَمہِ کھۄتہٕ قۭمتی چھُے نہٕ کانٛہہ۔ سٲری چھِ پَتہٕ دَوان۔ مثال دِمو، گوٚب گژھیو نہٕ کینٛہہ۔ اگر گژھیو، بخشو۔ اگر نہٕ بخشو، مےٚ تہِ گژھِ نہٕ کینٛہہ۔ وٕنی اگر بہٕ تۄہہِ اَکھ کِتاب وَنو، دَپو بازرَس منٛز چھِ کِتاب، اَتھ منٛز چھِ ژور سوٗرٕ، یُس یہِ پَرِ، سَتَن پیٖرٮ۪ن ہٕنٛدۍ گۄناہ گژھنَس معاف، خۄداے سٕنٛدۍ خزانہٕ گژھن تٔمِس نِش برونٛٹھ کُن، یُس مُشکِل چھُس، سُہ گژھٮ۪س حل۔ ایڈرَس دِمو تٔمِس کِتاب وٲلۍ سُنٛد، اوٚڑ گٲنٛٹہٕ آسہِ، نہ آسہِ کِتاب وولُے تہٕ نہ آسہِ کِتاب۔ صحیح چھا؟ فلٲنۍ جایہِ چھِ نیٚبرٕ کنہِ چھِ کِتاب کٕنان، یُس یہِ پرِ تہٕ اکھ لۄکُٹ امتحان دِیہِ، تٔمِس دِمو أسۍ 1 لچھ رۄپیہِ۔ کِتابہِ چھِ قۭمتھ 200 رۄپیہِ، کِتابہِ چھِ قۭمتھ 20 رۄپیہِ، پٹرٕ ہٮ۪تھ وٹنس۔ کیٛازِ؟ من پسند۔ مےٚ چھُ فٲیدٕ اَمہِ سۭتۍ۔ نیٚبرٕ کنہِ چھِ کِتاب، اگر تُہۍ پٔرِو، عقیٖدٕ تُہُنٛد گژھن صحیح۔ تُہۍ پٔرمٕتۍ لیکھمٕتۍ یِم چھِو، تُہۍ اگر یہِ پٔرِو، عقیٖدٕ تُہُنٛد گژھن صحیح۔ اگر تُہۍ 10 لٹہِ پٔرِو، تُہٕنٛدۍ یِم عقٲیدٕکۍ مُشکِلات یِم چھِ، یِم گژھن حل۔ قۭمتھ کیٛاہ چھُ؟ قۭمتھ چھُ 500۔ ہو، یہِ کیٛاہ چھُ وَنان؟ 500 رۄپیہِ کَتھ چھِ تِم کِتابہِ؟ یہِ چھِ کِتاب 500۔ ہے، یہِ چھُ چون دُنیا تہٕ ٲخرت، اصل چون طرزِ فِکر، چون نظامِ فِکری چھُ یہِ۔ ہے، نہ سا ہے، پاولو کویلو سُنٛد چھُ وٕنکیٚنَس ناول، سۄ چھِ 560 رۄپیہِ۔ یہِ چھُ پٔتمہِ چندٕ منٛز تہِ کڑان پھُٹووٹ، برٛونٛہمہِ چندٕ منٛز تہِ کڑان۔ کیٛاہ سا ہے، مےٚ چھُ ہیٚنۍ الکمسٹ۔ پتہٕ تُلہِ یہِ اَتھس کٮ۪تھ، پتہٕ پھیرِ، وٕچھان لُکھ، ہو، ہو، ہو۔ لالہٕ چھُ الکمسٹ پران۔ پنُن فٲیدٕ تُل۔ یِم چیٖز چھِنہٕ اَسہِ پسنٛد۔ یِم چیٖز چھِنہٕ اَسہِ۔ بیٛاکھ مثال دِمہٕ، یہِ تہِ لگیو تۄہہِ گوٚب۔ مرثیہ چھُ، اَتہِ چھُ بَتہٕ۔ اللہ اکبر، صُبحہٕ پٮ۪ٹھَے چھُ آسان رش۔ مرثیہ چھُ، اَتہِ چھُنہٕ بَتَے۔ یہِ ژھانٛڈان آسان، یہِ کوٚت گٔے؟ یور کُس آسان، یہِ ناو نہٕ کُنہِ۔ یِم چھِ مےٚ نِش مثال، مےٚ چھِ یِم وٕچھمٕژ۔ أسۍ ٲسۍ شالمور کران مرثی۔ شالمورس ٲسۍ کران مرثی۔ باغ تہِ اوس بوٚڑ بٔرِتھ آسان۔ شالمور باغس ٲس تَمہِ دۄہ ٹِکٹہٕ گژھان واریاہ۔ تَمہِ برونٛٹھ آسہٕ نہٕ ٹِکٹہٕ، بٔرِتھ اوس آسان۔ لُکن تہِ اوس بَتہٕ مۄکلان۔ تَتہِ یِم لُکھ ٲسۍ بِچٲرۍ، تِم ٲسۍ نظر کران، تِمن تہِ اوس مۄکلان۔ جاے ٲس نہٕ شالمورس بَنان نِشاط باغ۔ تٔتھۍ کٔر یِہوٚے مجلس، اَتھ تھوٚو ناو مجلسِ امام سۄے ٲس۔ مگر اَکٕے چیٖز کٔر، مطلب، بَتہٕ چھُنہٕ کِہیٖنۍ۔ تَتہِ اوسُکھ سُہ ٹٮ۪نٛٹ دیُتمُت، تٔتھۍ منٛز ٲسۍ بٲے۔ ہُم کوٚت گٔے یٲری کرن وٲلۍ؟ یا لیتنا کنا مع، تِمن گوٚو کنن، اَتہِ چھُنہٕ بَتہٕ۔ مطلب، وۄنۍ کَتھ چھُ اور گژھُن؟ امیر المومنین فرماوان، تُہۍ ہیٚکِو نہٕ یہِ بہٕ کران چھُس تہِ کٔرِتھ، مگر توتہِ کٔرِو وۄنۍ یٲری توتہِ۔ توتہِ کٔرِو یٲری پننہِ اَمہِ تقوا سۭتۍ، پننہِ اَمہِ فِکرِ سۭتۍ، پننہِ اَمہِ دیٖنہٕ سۭتۍ۔ یہِ صحیح دیٖن۔ امیر المومنینس اصل، تُہۍ چھِو، خۄدا تھٲینو سلامت، خۄدا تھٲینو پرٛٮ۪تھ بلاے نِش محفوٗظ۔ خۄدا دِیٖنو دۄہ کھۄتہٕ دۄہ علم تہٕ معرفت۔ تۄہہِ زن ترٛاوو بہٕ سوال، لڑٲے کیٛاہ ٲس معاویہ امیر المومنین؟ لڑٲے کیٛاہ؟ معاویہ اوسا ونان بُت چھُ پوٗزُن؟ سُہ اوس ونان مندر چھُ بناوُن؟ امیر المومنین کیٛاہ اوس ونان؟ امیر المومنین تہِ اوس نماز پران، معاویہ تہِ اوس نماز۔ لڑٲے کتھ پٮ۪ٹھ؟ نہج البلاغہ پٔرِو، تُہۍ وٕچھِو خط امیر المومنین سُنٛد۔ اگر بہٕ ژٕ مارکھ، چٲنۍ لشکر مارن، نہ کرکھ کفن، نہ کرکھ دفن۔ یہِ کتھ پٮ۪ٹھ ٲس یہِ لڑٲے؟ یہِ کُس دیٖنا اوس؟ کنفیوجنس منٛز چھِنہ وٕنکیٚس تہِ مُسلمان۔ ہے، جان گوٚو ژھۄپہٕ کرٕنۍ۔ کتھ مہٕ کٔرِو۔ کیٛازِ؟ ییٚلہِ نہٕ وٕچھی، ییٚلہِ نہٕ فِکرے توٚر دٔلیٖل کیٛاہ چھِ۔ دٔلیٖل چھِ یِہوٚے، معاویہ یُس دیٖن دِوان چھُ، سُہ چھُ لُکن پسنٛد، تیوٗت پسنٛد کہِ بوے امیر المومنین سُنٛد ووٚتھ تور۔ تیوٗت چھُ سُہ فیوریبل۔ امیر المومنین نا۔ اچھا، تیٚلہِ وۄتھو تیٚلہِ، وۄنۍ ژےٚ ییٖژاہ ضوٚرَتھ چھے، تیٚلہِ کرو کٲم، یَپٲرۍ چھُے کاروان یِنہٕ وول، یہِ لوٗٹون۔ یا علی، ژوٗر کر، ژٕ چھُکھ تی وَنان۔ یہِ آر چھُے نا میٛانٮ۪ن شُرٮ۪ن میون، اَنہٕ کَتہِ؟ یہِ چھُ امانت۔ اکھا آو، ماچھِ بوتل آو، تٔمۍ بوٚڑ، اونٛگُج بوٚڑ کِس، سُہ ماچھِ پیوٗنٛت تُلُن، روٚٹُن تٔتھۍ پٮ۪ٹھ۔ دوٚپُس، یا علی، خطا کُس گوٚم؟ اکھ کِس پیوٗنٛت یی نا مےٚ، میٲنِس حصس منٛز یی نا۔ دوٚپُس، اَدٕ یی، وُنہِ دیُتا سارنٕے ژےٚ کھیوٚن۔ یہِ کٔمِس چھُ پسنٛد؟ ژٕ پَکھ یِتھ کٔنۍ، ژٕ کر یہِ، یہِ چھُنہٕ کٲنٛسے پسنٛد۔ وۄنۍ لُکھ ؤتھۍ ژٔلۍ گٔے معاویَس نِش۔ آرام سان پونٛسہٕ رٔٹِکھ، مقام روٚٹُکھ، عٲشو عشرت کٔرِکھ، نٮ۪ماز تہِ پَرٮ۪کھ، شراب تہِ چیوکھ، سورُے کینٛہہ کوٚرُکھ، بیٚیہِ بَنے جنتی۔ وۄنۍ کَتھ چھُ علی سٕنٛز ضوٚرَتھ؟ یہِ چھُ یِہوٚے زمانہٕ۔ ییٚلہِ دیٖنَس تفسیٖر من پسنٛد گژھِ، سُہ چھُ پسنٛد۔ ییٚلہِ دیٖنَس تفسیٖر امیر المومنین سُنٛد گژھِ، رٔٹِن ہسا، وۄنۍ کَتھ مُصیٖبت، دیٖن نہ جنتَس تہِ گژھنہٕ۔ پتہٕ یُس نوٚو نسل یِوان، دَپان، یہِ چھُ بیکارن ہُنٛد دیٖن، ترٛٲوِو تِم أتی۔ تۄہہِ آسیو وٕچھمٕتۍ، تُہٕنٛدۍ یِم شُرۍ چھِ، لۄکٕٹۍ لۄکٕٹۍ شُرۍ، بٔڑۍ نہٕ کینٛہہ، یِم کالجن منٛز چھِ گژھان، تِم گٔے واریاہ تھٔدۍ۔ یِم میٹرِکس ویٹرِکس چھِ پران، لۄکٕٹۍ لۄکٕٹۍ پھٮ۪نٛڈر ہی نِکۍ نِکۍ۔ معموٗلی کَتھ چھِ، حالانکہِ یہِ چھَنہٕ تیٖژ بٔڑ کَتھ کینٛہہ، معموٗلی کَتھ۔ أسۍ ٲسۍ راتھ بِہِتھ، مےٚ چھُ باب تھوٚد، تٔمِس چھُ میٹرِکَس ایٚگزام۔ رینڈملی کٔر تٔمۍ کَتھا، مگر مےٚ گٔے سٹرایِک سُہ۔ کَتھ کیٛاہ وَنان؟ دوٚپُن، أتھۍ پٮ۪ٹھ ٲسۍ کَران مذاق کہِ نٮ۪ماز، دوٚپُن، آ، اِمتِحان چھُ، نٮ۪ماز چھِ پَرُن، کیٛاہ کَرو؟ دوٚپُن، حسرت چھُ یہِ کہِ اَسہِ چھِ سکوٗلَس منٛز تِم، یِم دَپان چھِ، اَسہِ چھُنہٕ یقیٖن یَتھ نٮ۪مازِ وٮ۪مازِ پٮ۪ٹھ کینٛہہ، خۄدایَس پٮ۪ٹھ چھُنہٕ اَسہِ یقیٖن۔ تُہۍ مٲنِو یہِ 90% غلط کَتھ، 10% تھٲیِو صحیح۔ ضررِ محتمل چھا؟ کُنہِ جایہِ چھا یہِ ذہنَس منٛز آمُت؟ سُہ چھُ مےٚ وَنان، دَپان چھُ، مےٚ گوٚو تعجب، ییٚلہِ دوٚپ، کَتھ چھِ أسۍ کَران، أسۍ باقٕے ٲسۍ، أسۍ دَپان، ہے، وۄنۍ نٮ۪ماز وٮ۪ماز آسہِ پَرٕنۍ، توتہِ نٮ۪مازٕے ما دی دَکہٕ یِمَن پیپرَن۔ تٔمۍ ووٚن، دوٚپُن، ہے، بہٕ تہِ حظ چھُس پَران۔ دوٚپُس، ہے، ژےٚ کیٛاہ گوٚو؟ ژےٚ دوٚپُتھ، مےٚ چھُنہٕ یقیٖن۔ دوٚپُن، ہے، کَرو کیٛاہ، اِمتِحان چھُنہ۔ یہِ کَتھ کلاسَس چھُ پَران؟ 10تھس۔ ییٚلہِ یہِ پَگاہ گریجویٹ، پوسٹ گریجویٹ، پَتہٕ ییٚلہِ یہِ بَجہِ بَجہِ کِتابہٕ پَرِ، یہِ کیٛاہ وَنہِ امیٖرل؟ یہِ اَسہِ بیٚہوان، وٕنکیٚس گژھِ آسُن گَرِ بِہِتھ، روزدَر چھِ، فاقے چھِ، شیٚنگِتھ گژھِ آسُن، آے یور۔ سیأتی زمان من بعدی، میانہِ پتہٕ یی یہِ زمان ضروٗری۔ ییٚلہِ یِتھۍ لُکھ وَنَن، دعویٰ آسٮ۪کھ اکھ، کران آسٮ۪کھ بیٛاکھ۔ اگر قرآنس، یتھ پٮ۪ٹھ سُہ نٲزِل گوٚو، ییٚمہِ خٲطرٕ سُہ نٲزِل گوٚو، تتھ بدلاون، تغیٖر دِنس، لُکن ہٕنٛدِ رضا سۭتۍ، یِتھ کٔنۍ لُکھ خۄش گژھن۔ یہِ چھُنہ آز اکھ طریٖقہٕ اکھ دیٖنُک تبلیٖغ کرنس۔ مےٚ گژھِ امام بار بٔرِتھ یُن۔ یہِ کِتھ کٔنۍ یی بٔرِتھ؟ یہِ گژھِ بٔرِتھ یُن کہِ ییٚلہِ بہٕ تِم کتھٕ کرٕ، یِم تۄہہِ خۄش گژھنو۔ پتہٕ ییٚلہِ تُہۍ مےٚ نِش یِیِو، بہٕ تہِ گژھٕ تِتھَے کٔنۍ تۄہہِ سۭتۍ برتاو کرُن، یِتھ کٔنۍ تۄہہِ خۄش کَریو۔ بہٕ غلط آسہٕ یا تُہۍ غلط آسہِ، یہِ گژھِ نہٕ معیار بنُن کِہیٖنۍ۔ معیار گژھِ بنُن ییٚمہِ خوٗن گژھن پوٗرٕ برابر، نتہٕ گٔے رۄپیہِ ضایع۔ اتھ چھُ کُنہِ کِنۍ تغیٖر دیُن۔ ییٚلہِ یہِ تِہنٛدِس خٲہِشن مُطٲبِق اتھ قرآنس معنی کرنہٕ یی، نہ کہِ تمہِ طریٖقہٕ ینہٕ پٮ۪ٹھ یہِ نٲزِل گوٚو، امہِ سۭتۍ گژھن لُکھ خۄش، امہِ سۭتۍ گژھن رٲضی۔ پرٛٮ۪تھ فٲسِق تہٕ جٲہِل تہٕ نادان بنہِ لایق شفاعت امیر المؤمنین۔ تھٲیزیو یاد، سون دیٖن چھُ یِہوٚے۔ ہے، روٚٹتھن بِچور، وۄنۍ کیٛاہ گوٚو؟ 10 دۄہن ترٛووُن نا شراب چیوٚن، اَمہِ کھۄتہٕ بوٚڑ کُس معجزٕ چھُ؟ أسۍ چھِ أتھۍ پٮ۪ٹھ خۄش۔ اَسہِ ہسا چھُ محلس منٛز اکھ واریاہ خراب نفر، مگر ماہِ رمضان پکہٕ راتس نہٕ شۄنٛگان تہِ، برابر روزٕ۔ تہٕ خصوٗصاً 19، 20 تہٕ 21۔ کِہیٖنۍ۔ یہِ کیٛاہ چھُ؟ خۄدایَن بخشُس۔ عیٖد آیہِ، یہِ آسان تَمہِ کھۄتہٕ بدتر۔ ییٚلہِ تۄہہِ دیٖن بنووُن یِمن خٲطرٕ، دیٖن گوٚو سہل۔ ابوٗ ذر کوٚت گژھِ وۄنۍ؟ عمار کوٚت گژھِ؟ تِمن ما میلہِ جنتٕے؟ جنت میلہِ اَسہِ۔ لُرٕ پارا کرو، أچھ قطرٕ ترٛاوو، جنت میوٗل۔ عمار رٔٹِن سرس پٮ۪ٹھ شمشیر تہِ، مُشکِلٕے چھُ اگر جنتس منٛز۔ ابوٗ ذر گٔژھِن دفن ربذہس منٛز، مُشکِلٕے چھُ اگر جنتس منٛز۔ کیٛازِ تَتہِ چھِ أسی۔ دیٖن بنیو سہل۔ ییٚتنس اکھ فٲسق، جٲہِل، نادان تہِ یہِ مستوجب قرآن، شفاعت قرآن بنہِ، ییٚلہِ یِتھ کٔنۍ دیٖن بیان گژھِ، اتہِ نیرِ نہٕ پروڈکشن کِہیٖنۍ، یہِ شۄنٛگناوِ۔ دیٖن کِس ناوس پٮ۪ٹھ شۄنٛگناوان لُکن۔ امیر المومنین علیہ الصلوۃ والسلام پننہِ زمانُک ساروِیو کھۄتہٕ ترقی یافتہٕ انسان، معنوی لحاظ تہِ تہٕ مٲدی لحاظ تہِ۔ پننہِ زمانُک ساروی کھۄتہٕ، پننہِ زمانہٕ برونٛٹھ تعلیٖم دِوان، پننہِ زمانہٕ برونٛٹھ۔ أسۍ شیعہ چھِ مانان امیر المومنین، أسۍ گٔژھۍ آسٕنۍ پننہِ زمانہٕ برونٛٹھ، ذلیل تہٕ خوار ٲسۍ۔ کیٛازِ؟ کیٛاہ کرو؟ یہِ چھُنہ اَسہِ لیوٚکھمُت یِمو، اَسہِ چھُ پتہٕ لاسٹَس چھُنہ اَسہِ جنت پانسٕے، بیٚیہِ چھُ اَسہِ امام زمان، سُہ رَٹہِ گۄڈٕ ژیٖرۍ۔ تٔمِس چھِ لنگر خٲطرٕ بیکار نفر ضوٚرَتھ، تٔمِس چھِ تِم ضوٚرَتھ یِم کامہِ لگنَس، تِم چھِ ہُتہِ بسان کُفرِستانَس منٛز۔ تِم چھِ تِم نفر یِم آز ییٖتِس بٔڑِس مُلکَس دٮ۪ماغ گژھِ آسُن یِہوٚے، یَژھان چھِ کانسٹیوٗشن ختم کَرُن۔ یہِ برین گژھِ آسُن۔ آ، یہِ چھُ بٲطلس کُن تہٕ لاسٹس حقس کُن۔ ژےٚ سوٗنٛچتھٕے نہٕ زانٛہہ۔ ژےٚ سوٗنٛچتھٕے نہٕ زانٛہہ۔ گوٚو ژٕ کٔمِس لگان؟ امام زمانس کتہِ لگان بیکار لُکھ؟ امام زمانس کتہِ چھِ تٲویٖز دِنۍ؟ امام زمانس کتہِ چھُ واز پرُن؟ امام زمانس چھُ حکوٗمت کرٕنۍ نۄمن بلاین مُقابلس منٛز۔ یِم 36,000 نفرن ذبح کٔرِتھ پنُن پان زانان چھُ ساروی کھۄتہٕ معصوٗم۔ بیٚیہِ چھُ لُکن اَتھِ اقرار کرناوان۔ یِم چھِ تِمے نفر۔ یُتھ برٛینا کتہِ چھُ کُنہِ؟ کیازِ سون یُس یہِ دیٖن چھُ، یہِ نیوٗ اَسہِ، آز چھُ 21ہِم، آز یِمو ییٚتنَس نِمو جنت، یہِ وٲعظ تہِ چھُ بیکار، یِم ذٲکِر تہِ چھِ بیکار، یِم دِن اَسہِ جنت بنٲیِتھ، أسۍ وۄتھو تہٕ نیرو، شامَن شۄنٛگو، صُبحن آسو أسۍ امیر المومنین۔ علماء ونان، شب بیدٲری چھُنہٕ مقصد شب قدرن، بلکہِ بیدار گژھُن چھُ مقصد شب قدرن۔ اگر انسان راتس شب بیدار روزِ، مگر بیدار گژھِ نہٕ کِہیٖنۍ، فٲیدَے چھُنہٕ۔ سُہ روٗزتن ماہِ رمضان کِس ماہِ رمضانس ہُشار۔ اگر سُہ أکِس شبس، أڑِس شبس بیدار روٗد اَمہِ خٲطرٕ کہِ پانہٕ ہُشار گژھِ، تٔمِس خٲطرٕ چھُ کٲفی۔ تٔمِس یِن پتہٕ تمام چیٖز اَتھِ۔ زمانی دیٖن گژھِ تِتھ کٔنۍ کہِ یِم دیٖنس تبلیغ کرن کٲنٛسہِ ہٕنٛدِ خٲطرٕ، دیٖنس تفسیٖر کرن کٲنٛسہِ ہٕنٛدِ خٲطرٕ، تِمن بناون واریاہ بوٚڑ۔ تمیُک خمیاز تُلن لُکھ یِم تمہِ دیٖنٕکۍ پیروکار آسن۔ تِم تُلن تمیُک خمیاز، کیازِ تِمن میلہِ نہٕ سُہ، تِمن غلط وتہٕ دِنکھ ہٲوِتھ، غلط شخص دِنکھ ہٲوِتھ، غلط رہبر دِنکھ ہٲوِتھ۔ کار واتہِ اوٚت پٮ۪ٹھ کہِ ولا فی البلاد شیء هو انکر من المعروف۔ معروف یعنی بہتر چیٖز۔ بستین منٛز گژھِ بہتر چیٖز، معروف چیٖز بدتر۔ پوٚز وَنُن گژھِ، أسۍ کیٛاہ چھِ کران، وۄنۍ چھُنہٕ پرٛٮ۪تھ ساتہٕ آسان یی وَنُن۔ مدد کرُن، ژےٚ چھُتھ تھوٚومُت وۄنۍ پنُن پان وۄتھراوُن۔ ییٚتہِ کانٛہہ گژھان، ژٕ چھُکھ گژھان تٔمِس۔ جان کتھ کر، کیٛاہ چھِ کران یِم شُرۍ کتھ کر، جان پہن ڈپلومیٹک کتھ۔ یِم معروفات ٲسۍ، تِم گژھن تِتھ کٔنۍ کہِ تِم بنن منکرات، یعنی اصلاً سٹرکچرٕے بنہِ۔ بیٚیہِ کرٕ بہٕ تۄہہِ دعوت، نہج البلاغہ پٔرِو، تتھ منٛز وٕچھِو امیر المومنین کِتھ کٔنۍ چھُ امر بالمعروف و نہی عن المنکرس بیان کران۔ اجتماعی حیات اگر کُنہِ اجتماعس ضرورت چھِ، سۄ چھِ امر بالمعروف و نہی عن المنکر۔ معروف گژھن معروف چٮ۪ن جاین روزٕنۍ، منکرات گژھن منکرات چٮ۪ن جاین روزٕنۍ۔ کٔرِو نظر پننہِ سوسایٹی، وٕچھِو معروف بنیا منکر تہٕ منکر بنیا معروف۔ سٲنۍ طرزِ زندگی وٕچھِو، سٲنۍ جوان وٕچھِو، سانہِ کورِ وٕچھِو۔ وۄنۍ چھُ ماہِ رمضان، واریاہ زبان کھُلاو نہٕ بہٕ کینٛہہ، نتہٕ چھِ مےٚ واریاہ ثبوٗت ہٮ۪تھ۔ تُہۍ وٕچھِو، کٲنٛسہِ چھا کٲنٛسہِ کنس کشُن یِوان؟ مثلاً، تُہۍ وٕچھِو ییٚتہِ، یہِ چھُ پتھ کھور محلہٕ، مثلاً۔ یِمو یہِ بیٚمہِ أسۍ وَنو، مثلاً، اکھ محلہٕ چھُ پتھ کھور محلہٕ، پتھ کھور محلہٕ، یِم چھِ دیٖندار۔ اَتہِ چھِ کورِ، اَتہِ چھِ لڑکہٕ، یِم چھِ بڑٕ پلو ولو تہِ لاگان ٹھیٖک پٲٹھۍ۔ اکھ وقتا چھُ اَتہِ اگر کانٛہہ تھوڑا ہیوٚر بۄن کینٛہہ گژھِ، اَتہِ چھِ سارنٕے پٮ۪وان نظر، یہِ کیٛاہ یہِ وَنان۔ أتھۍ منٛز چھُ اَتہِ یِوان اکھ لڑکہٕ تہٕ کوٗرا اکھ، یِم چھِ بڑٕ ماڈٲرٕن حسابس منٛز۔ یِم چھِ آسان یِمن وٕچھان۔ اَتہِ چھِنہٕ حرکتھا کران کٕہٕنۍ، زن گژھِ اجتمٲعی مرگ چھُ یِمن آمُت۔ کیٛازِ یُس یِمو اوٚتام ویلیوز ٲسۍ، نارمز ٲسۍ، تَتھ گٔے تبدیٖلی۔ یِمو ہوو نہٕ اورٕ رِیکٹ کوٚر نہٕ یِمو کِہیٖنۍ۔ مُختٔلِف چیٖز، منشیات، سانٮ۪ن بستین منٛز، سانٮ۪ن گرن منٛز، أسۍ کیٛاہ کرو؟ کِہیٖنۍ۔ کیٛازِ؟ معروف بنے منکر، منکر بنے وۄنۍ معروف۔ سیاتی زمان۔ یہِ چھُ پیشن گویی کران امیر المؤمنین۔ فاعتبروا یا اولی الابصار۔ یہِ چھُ قرآنِ ناطق، یہِ ونان چھُ، سُہ چھُ صحیح۔ تتھ چھُنہٕ کُنہِ جایہِ غلط کینٛہہ۔ اما ضرورت کیٛاہ چھِ؟ ضرورت چھِ تفکر کرنٕچ۔ یُس کتابٕکۍ یِم ونان ٲسۍ، أسۍ چھِ حاملِ کتاب، امہِ قرآنٕکۍ حٲمِل چھِ، سانٮ۪ن نکھن پٮ۪ٹھ چھِ امِچ مسؤولیت، تِمو چھُ یہِ سورُے ترٛوومُت۔ قرآنٕچ ذمہٕ دٲری چھکھ ترٛٲومٕژ، حافظانِ قرآن چھُ قرآن مٔشروومُت، حاملانِ قرآن چھُ قرآن ترٛوومُت۔ یعنی عمل چھکھ ترٛٲومٕژ قرآنس پٮ۪ٹھ کرٕنۍ۔ گرچہِ کہِ بڑٕ نفیٖس آوازِ منٛز چھِ پران، مگر عمل چھِنہٕ کران کِہیٖنۍ۔ مسجد چھِ ظٲہرن آباد۔ آز اگر أسۍ کُنہِ جایہِ بستی بناوو، سٲری مومِن یِم تتھ بستی منٛز گژھن، مُسلمان یِم تتھ بستی منٛز گژھن، تِم چھِ پننہِ طرفہٕ ڈونیٹ کران۔ اوٚڑ اوٚڑ مرلہٕ، کٔژ تام پھٕٹہٕ، کیٛاہ سا أسۍ بناوو ییٚتنَس خانہ خۄدا۔ اتھ خانہ خۄداہس منٛز پرو نٮ۪ماز، بیٚیہِ ہیٚچھناوو قرآن۔ امیر المومنین علیہ الصلوۃ والسلامس منسوب اکھ روایت چھِ کہِ یأتی علی الناس زمان لا یبقی فیہم من القرآن الا رسمہ۔ خطہٕ وغٲر روزِ نہٕ قرآن منٛزٕ کِہیٖنۍ تتھ زمانس منٛز۔ ومن الاسلام الا اسمہ۔ سٲری آسن ونان أسۍ چھِ مُسلمان، سون دیٖن چھُ اسلام، مگر عملن منٛز آسہِ نہٕ کُنہِ جایہِ۔ ومساجدہم یومئذ عامرۃ من البنات۔ بہتریٖن مسجد آسن بناومٕژ تِمو۔ آرکیٹیکٹ حساب آسہِ سۄ شاہکار آسہِ، آباد آسہِ امہِ لحاظ کہِ یِتھ کٔنۍ بنٲومٕژ آسہِ۔ اما خراب من الہدی، تتہِ آسہِ نہٕ ہدایت گژھان، تمہِ لحاظ آسہِ سۄ خراب۔ تہٕ تمِکۍ تِم روزن وٲلۍ یِم چھِ، یِم تِمن مسجدن منٛز اژان چھِ، یِم چھِ بدتریٖن لُکھ زٔمیٖنہِ پٮ۪ٹھ۔ بدتریٖن لُکھ۔ سانٮ۪ن نظرن منٛز چھِ یِم ساروی کھۄتہٕ بہتریٖن لُکھ۔ یِم چھِ بدتریٖن لُکھ۔ یِم چھِ فقط زٔمیٖنہِ پٮ۪ٹھ فتنہٕ تہٕ فساد کران۔ یہِ چھُ سون امام ونان، یہِ چھُ اَسہِ ژینہٕ وٕنہِ۔ زمانہ واتہِ تۄہہِ یِتھ کٔنۍ، زمانہ اکھ گوٚو بنی امیہ ہُنٛد، بیٛاکھ گوٚو بنی عباس ہُنٛد، بیٛاکھ گوٚو تُہُنٛد، بیٛاکھ گوٚو تۄہہِ پتہٕ یِم زمانہٕ واتہِ، ہوشیار روٗزِو، ہوشیار روٗزِو، ہوشیار روٗزِو۔ وۄنۍ کۭتۍ لٹہِ وَنہِ؟ وۄنۍ کۭتۍ لٹہِ وَنہِ؟ یا اشباح الرجا۔ وۄنۍ کۭتۍ لٔگۍ؟ وۄنۍ کۭتۍ لٔگۍ؟ خۄدایا، مےٚ نی یِمو منٛز۔ یِمن کرُکھ بدتریٖن کانٛہہ نفرا، یُس یِمن پنٕنۍ اوقات ہاوِ۔ حالت چھےٚ سٲنۍ یِہے۔ امیر المومنین ترٛوو کم بلایہِ کھسنہٕ۔ یِم بُتھِس پٮ۪ٹھ سٲنِس شعوٗرس، سٲنِس فہمس، سٲنِس علمس ناسزا پران پننیو کارو سۭتۍ، برونٛٹھ کنہِ بُتھِس پٮ۪ٹھ۔ أسۍ چھِ اسان۔ یِمو اَسہِ ہٮ۪س نیوٗ، أسۍ چھِنہٕ کِہیٖنۍ ہٮ۪کان کٔرِتھ۔ امیر المومنین سُنٛد دُعا سُہ، اَسہِ دوٚپ، یہِ کوٚرُن کوف کٮ۪ن۔ مگر نہ، کوف کٮ۪ن ٲس اکھ یہِ صفت یہِ کہِ تِم ٲسۍ نہٕ مانان پننِس امام سُنٛد کِہیٖنۍ۔ ییٚمِس ییٚمِس جماعتس یہِ صفت آسہِ، تٔمِس گژھِ سُے حال یُس کوف کٮ۪ن۔ یۄس یۄس جماعت پننِس امام سُنٛد مانہِ نہٕ، سۄ گژھِ تِتھے کٔنۍ ذلیل تہٕ خوار، یِتھ کٔنۍ امیر المومنین علیہ الصلوۃ والسلامس پتہٕ کوفٕکۍ گٔے۔ کوفہٕ کٮ۪ن بنے حٲکِم تِم، یِم تِہنٛدِس عقیدتس دشمن ٲسۍ۔ تِمن ٲس نفرت نامِ علی یس سۭتۍ، ہُمن اوس محبت نامِ علی یس سۭتۍ۔ ہُم ٲسۍ شیعہ امیر المومنین، یِم ٲسۍ ناصبی، تِمے بنٲوہکھ پتہٕ گورنر۔ زیاد ابن ابی، ابن زیاد۔ خۄداے سُنٛد عذاب چھُ یِتھے کٔنۍ۔ وۄنۍ کتھ چھُو تۄہہِ مدرس تھاوٕنۍ؟ یہِ سیکولر مُلک چھُ، تۄہہِ کیٛازِ چھُو مدرس تھاوُن؟ گوٚو ٹھیٖک، وۄنۍ کیٛاہ چھُ تیٚلہِ کرُن؟ نہ، تُہۍ مہٕ تھٲیِو مدرس، أسۍ پرناووکھ مندرن منٛز ویدا۔ گوٚو، یہِ چھُ بیٚیہِ تی۔ تۄہہِ پٮ۪ٹھ گژھن تِم مسلط یِم تُہنٛدِس عقیدس خلاف آسان، یِم تُہنٛدِس دیٖنس خلاف آسان، یِم تُہنٛدِ فکرِ خلاف آسان۔ یہِ چھُ قولِ امیر المومنین۔ کٔرتو نظر، وٕچھِو یہِ چھُ۔ تۄہہِ نِنو ہٮ۪س، تۄہہِ برونٛٹھ کنہِ یِن مارنہٕ۔ فرزندِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تۄہہِ گژھِو نہٕ کِہیٖنۍ۔ تۄہہِ نِنو ہٮ۪س، تُہنٛدٮ۪ن مُسلمانن کرن ذبح، تُہنٛدٮ۪ن باین کرن ذبح، تُہنٛدٮ۪ن بیٚنٮ۪ن ہُنٛد عصمت لوٗٹن، تُہۍ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ، زن تہِ کِہیٖنۍ چھُنہٕ گوٚمُت۔ سیأتی زمان من بعدی، میانہِ پتہٕ یی یہِ زمانہٕ۔ یہِ چھُ حجتِ خدا ونان۔ یہِ چھُنہٕ کانٛہہ عام سکالر ونان کینٛہہ، یہِ چھُ حجتِ خدا ونان۔ مےٚ پتہٕ یی یہِ زمانہٕ، بالکل 58 کنٹری تماشہٕ وٕچھان، فلسطیٖن کٮ۪ن ذبح کران۔ بالکل، یہِ زمانہٕ چھُ سُے۔ کوفہٕ چھُ ییٚتنَس، یِم گٔمٕتۍ ٲسِو، خۄدا کٔرِنو مےٚ سان نصیٖب زیارت۔ یِم گٔمٕتۍ ٲسِو، کوفہٕ پٮ۪ٹھٕ کربلا تام چھِنہٕ 1400 کِلوٗمیٖٹر کینٛہہ۔ کوفہٕ پٮ۪ٹھ کربلا چھُنہٕ زیادٕ تیوٗت دوٗر۔ کربلاہَس منٛز مورُکھ سید الشہداء، کوفہٕ کٮ۪ن چھَنہٕ پَیی۔ اسیٖر کٔرِکھ اولادِ رسوٗلِ خۄدا، کوفہٕ کٮ۪ن چھَنہٕ پَیی یِم کَم چھِ۔ یہِ چھُ تَمہِ چیٖزُک سزا یُس تِمو امیر المومنینَس سۭتۍ کوٚر۔ یہِ تۄہہِ نِنو شعوٗرٕے، تۄہہِ نِنو فہمٕے، تۄہہِ دِنو فریاد۔ ہے، رسوٗلِ خۄدا چھُ وَنان، "من سمع رجلا ینادی یا للمسلمین"، اے، اگر کانٛہہ نفر صدا دی، فریاد دی، "مُسلمانو، مےٚ کٔرۍتو یٲری"، اگر نہٕ تُہۍ جواب دِیوس، "فلیس"، تُہۍ چھِو نہٕ مُسلمانٕے۔ یہِ چھِ أسۍ بوزان، اَسہِ چھِ فریاد اورٕ دِوان، ہے، سانہِ ناو جوٗس، پَلو، یہِ میٹیٖریَل، ہُہ، پٔکِو، اَتھ کیٛاہ چھُ؟ کٕہٕنۍ فِکرا چھُنہٕ۔ یہِ تَرِ اَسہِ تیٚلہِ فِکرِ، ییٚلہِ زیاد ابن ابی سٲنِس کَلَس پٮ۪ٹھ، حجاج ابن یوسف ثقفی سٲنِس کَلَس پٮ۪ٹھ شمشیر تھایہِ۔ تَمہِ ساتہٕ تَرِ اَسہِ فِکرِ یہِ فریاد کیٛاہ اوس۔ پَتہٕ ٲسۍ ژھانٛڈان، قبر تہِ ما ٲسٕکھ نٔنۍ کٲنٛسہِ۔ امیر المومنینن یُس اکھ چیٖز اکھ کوٚر، تٔمۍ ما تھٲو قبر تہِ نٔنۍ۔ پتہٕ گژھن کوفٕکۍ، بیہن اتھ قبرِ پٮ۪ٹھ، فریاد دِہن، میٚژ تُلہن، سۄ برہن کلس۔ سۄ قبرٕے ٲس نہٕ کُنہِ جایہِ۔ تِم ٲسۍ ملامت پتہٕ پانس کران۔ کوفہٕ چھِ تاریٖخ، کوفہٕ چھِ فکر، کوفہٕ چھُ ٲیٖنہٕ۔ اَسہِ چھُ پگاہ امتحان، ٲخری جمعہ۔ یہِ چھِ أسۍ مناوان، یوٗت کال گوٚو أسۍ مناوان یومِ قدس۔ تَمہِ ساتہٕ تہِ منوو ییٚلہِ نہٕ اَتہِ کِہیٖنۍ اوس گژھان یا کَم اوس گژھان۔ آز چھُ اَتہِ طوٗفان ووٚتھمُت۔ آز چھِ یِم ماہ رمضان کٮ۪ن دۄہَن پرٛاران ٲخری جمعہ کر یی؟ أسۍ وٕچھو سٲنۍ مُسلمان بٲے نیرنا سٲنِس حمایتس منٛز کِنہٕ نہ۔ یہِ چھُ امتحان سارنٕے مُسلمانن، پگاہ ٲخری جمعہ۔ یہِ چھُ سارنٕے امتحان۔ یعنی أزیُک یومِ قدس چھُ مُختٔلِف پرسہٕ کہِ یومِ قدس نِش۔ آز چھِ ذمہٕ دٲری۔ یہِ تہِ کوٚرُم اوترٕ عرض کہِ قرآنس پٮ۪ٹھ یُس تہِ عمل کرِ، خۄداے چھُ تٔمِس تی دِوان، یہِ قرآنس پٮ۪ٹھ ایمان دِنہٕ والٮ۪ن چھُ دِوان۔ تِمن ایمان دِنہٕ والٮ۪ن، یِم قرآنس پٮ۪ٹھ عمل کران چھِ۔ أسۍ چھِ قرآن مانان، عمل چھِنہٕ کران۔ ہُم چھِنہٕ قرآن مانان، عمل چھِ کران۔ 2 لچھ لُکھ درٛاے راتھ اوترٕ انگلینڈس منٛز فلسطیٖن کٮ۪ن حمایت کران۔ تِم کیٛاہ واتن تِمن؟ کِہیٖنۍ۔ مالک اشترس ونان، امیر المومنین، یا مالک، ژےٚ چھُے گژھُن مصر، تتہِ چھِ مُختٔلِف قٕسمٕکۍ لُکھ، تِتھ کٔنۍ کٔرۍ زِ حکوٗمت تتہِ، أڑۍ چھِ دیٖنٕکۍ بٲے، أڑۍ چھِ انسٲنیتٕکۍ بٲے۔ یہِ درس کمو روٚٹ؟ یہِ روٚٹ تِمو یِم نہٕ دیٖن مانٲنی چھِ۔ مُسلمان کیٛاہ کرِ؟ أمۍ سُنٛد امتحان چھُ پگاہ یومِ قدس۔ یہِ نیریا حمایت کرنہِ کِنہٕ نہ؟ بعیٖدٕے چھُ باسان وۄنۍ، کیٛازِ ییٚلہِ افطار کوٚر تَمہِ چیٖزٕ سۭتۍ، ییٚمہِ یُس ہُمن پونٛسہٕ دِوان اوس، تیٚلہِ چھُ باسان یہِ چھُ کار ختم گوٚمُت۔ ژٕ کیٛازِ ییٚمہِ جوٗسہٕ سۭتۍ افطار کران؟ بدل کینٛہہ، اَتہِ نہ بنیووُے نہٕ کینٛہہ۔ اَدٕ ما کھےٚ چاے، ترٛیش چےٚ۔ ہے، کیٛاہ چھُکھ وَنان؟ مےٚ چھُنہ عادت جوٗس چیٚنَس۔ ییٚلہِ یہِ طرزِ تفکر آو، یہِ چھُ امیر المومنین رنجنوو نہٕ مُشرِکو ہٕنٛدیو تلوارو، شمشیرو، نیزو۔ المومنین ودنو پننیو۔ نہ ٲسۍ تِمن نیزٕ اتھس کٮ۪تھ، نہ ٲسِکھ شمشیر اتھس کٮ۪تھ۔ اتھ پٮ۪ٹھ کٔرِو فکر، آز چھُ روزِ شہادت امیر المومنین۔ امیر المومنین چھُنہٕ اکھ معموٗلی شخص کینٛہہ۔ امیر المومنین چھُنہٕ معموٗلی۔ بد دل چھُ گوٚمُت۔ روتلہِ چھُ دعا کران، خۄدایا وۄنۍ تُلُن، بہٕ آس تنگ۔ یِم چھِنہٕ مےٚ لایق، یِم چھِ بدلیمٕتۍ۔ کیٛازِ یِم لٔگی نہٕ بکار کُنہِ۔ آز حظ چھُ سونٛتھ، صُبحن چھِ ہرُد، آز چھِ گرم، صُبحن چھِ تۭر۔ اَسہِ چھِ اولاد، اَسہِ چھِ مال، اَسہِ چھِ کیٛاہ تام، أسۍ کوٚت نیرو؟ اگر مونمُت آسہِ ہا، شاید آز اُمت مسلمہ آسہِ ہا بیٚیہِ کُنہِ حالتس منٛز، اسلامُک آسہِ ہا آز بدلٕے کینٛہہ، اگر مونمُت آسہِ ہا، کِہیٖنۍ مونمُت۔ أکِس امام سُنٛد ییٚلہِ نہٕ مونُکھ، اکھ امام، أتھۍ خطبس منٛز، یہِ پوٚر نہٕ مےٚ پوٗرٕ کینٛہہ، تُہۍ کٔرۍزیو یتھ پانہٕ مطالعہ۔ فرماوان کہِ یہِ کِتاب یۄس امام ٲسوٕ تۄہہِ، اتھ بنییِو تُہۍ امام۔ اتھ کِتابہِ ییٚمِس امامت ٲسٕو کرٕنۍ، تتھ بنییِو تُہۍ امام۔ خۄدا رٔچھِن، پننہِ ذمہٕ دٲری سمجھِو۔ اسہِ چھُ سارنٕے مرُن، ییٚتہِ روزِ نہٕ کانٛہہ۔ کیٛاہ پتہ ییٚلہِ پرُس واریاہ ٲسۍ ییٚتہِ چھِی، أسۍ اگر یِہُس، کیٛاہ پتہ نَیہِ ؤری آسما کِنہٕ کِہیٖنۍ۔ مگر گژھُن چھُ أمسٕے علی مرتضیٰ چھُ بُتھ ہاوُن۔ ییٚلہِ یہِ پرٛژھِ، اگر کوفس منٛز کرٛیکھ ٲس ییٚتہِ أمۍ سٕنٛز گژھان ٲس، مےٚ اوس آرام راوان، مےٚ اوس قرار راوان، بہٕ اوسُس گلین کوچن پھیران، بہٕ وٕچھان یہِ یتیٖم کتہِ چھُ ودان۔ تۄہہِ اگر یپٲرۍ قومہ ودان اوسوٕ، تۄہہِ کیٛاہ کوٚروٕ؟ اگر ییٖتیٛاہ یتیٖم ودان ٲسِو، تۄہہِ کیٛاہ کوٚروٕ؟ کانٛہہ حرکتہ کٔروٕ، کانٛہہ کلمہ ووٚنوٕ، کانٛہہ چیٖزا لیوٚکھوٕ، کُنہِ طریٖقہٕ مدتس درٛایوٕ؟ اگر نہٕ درٛایِو، تُہۍ کیُتھ دعویٰ چھِو کران أسۍ چھِ علی سٕنٛدۍ شیعہ؟ تُہۍ کیُتھ دعویٰ چھِو کران أسۍ چھِ علی سٕنٛدۍ محب؟ یُس امیر المومنین راتٕچ نِندٕر پانس پٮ۪ٹھ حرام کرِ، پتہٕ پھیرِ گرٕ پتہٕ گرٕ، گرٕ پتہٕ گرٕ، وٕچھِ کٔمِس چھنہٕ ژوٚٹ، کٔمِس چھُنہٕ کھٮ۪ن چٮ۪ن، پتہٕ ترٛایہِ۔ بیٚیہِ نیرِ کُنُے زوٚن۔ اصحاب ٲسِس پتہٕ پتہٕ نیران، یا علی، خوارج چھُ، یِمن چھُنہٕ تھر بُتھ، أسۍ چھِ کھۄژان، یِم گٔژھۍ نہٕ روتلہِ ژےٚ وٕچھِنۍ، یِم کرنَے قتل۔ امیر المومنین ووٚن، نہ، کِہیٖنۍ چھُنہٕ، تُہۍ بِہِو گرن منٛز، تُہۍ کٔرِو آرام، یہِ چھُ خۄدایَن ذمہٕ دٲری مےٚ تھٲومٕژ۔ ییٚلہِ امیر المومنین علیہ السلام شہیٖد گوٚو، ییٚلہِ نہٕ ترٛٮ۪ن دۄہن ژوٚٹٕے وٲژ، فریاد دِتۍ تِمو بۄچھِ ہتیو۔ فریاد دِتھ، آز گٔے 3 دۄہ، اَسہِ آوٕے نہٕ سُہ۔ یُس اَسہِ ٲس آسان بۄچھِ سۭتۍ نِندٕر پیٚمٕژ، سُہ اوس اَسہِ شاندَس پٮ۪ٹھ ژوٚٹ تھاوان۔ یتیٖمَن اوس سرس پٮ۪ٹھ اَتھٕ تھاوان۔ آز گٔے 3 دۄہ، آز وُچھُے نہٕ۔ پتہٕ ییٚلہِ فریاد بُلند گٔے، دوٚپُکھ، یہِ اوسا مولا؟ تۄہہِ وُچھوٕ نہٕ، أمۍ چھُ زٔنۍ بُتھ ہومُت۔ أمۍ چھُ زٔنۍ بُتھ ہومُت۔ یہِ اوس بُتھِس تھاوان دٔج بُتھِس۔ ناشناختہٕ پٲٹھۍ اوس یِوان، روتلہِ اوس یِوان، اَسہِ اوس دِوان نیران۔ نہ اوس اَسہِ تھاوان، تۄہہِ کوٚروٕ مِنت تھٲومو، نہ اوس اَسہِ ہاوان۔ آز توٚر وۄنۍ اَسہِ فِکرِ، آز گٔے 2 دۄہ، 3 دۄہ، اَسہِ آو نہٕ دِنہِ کٕہٕنۍ۔ وۄنۍ ییٚلہِ فریاد بُلند گٔے کوفس منٛز، اَسہِ توٚر پانے فِکرِ، اَسہِ چھُ مول روومُت۔ اَسہِ چھُ مول روومُت۔ سیٖرت علی۔ أسۍ چھِنہٕ کٕہٕنۍ کٲم کران۔ مُمکِن چھُ شاید تۄہہِ ما آسِوٕ، بہٕ کرٕ پنُن عرض، بہٕ چھُس یہِ کٲم کران۔ تَمہِ پتہٕ تہِ چھُم دعویٰ، بہٕ چھُس علی مرتضیٰ علیہ السلام نِش سٮ۪ٹھاہ بہتر۔ بہٕ چھُس نہٕ کٲنٛسہِ یٲری کران، بہٕ چھُس نہٕ کٲنٛسہِ ہٕنٛدِس دردس شریٖک گژھان، مےٚ چھُنہٕ کٲنٛسہِ ہٕنٛدِ دُکھٕ سۭتۍ اوٚش وسان۔ مگر دعویٰ چھُم، بہٕ چھُس تٔمۍ سُنٛد پیروکار، یُس یِتھ کٔنۍ اوس زار زار ودان، یِتھ کٔنۍ اوس زار زار ودان، یِم أنٛدۍ پٔکۍ ٲسۍ، تِم تہِ ٲسۍ پتہٕ ودان۔ کُس بوٚڑ دِل چھُ؟ کُس بوٚڑ دِل چھُ؟ أسۍ چھِ آز وۄمید سان آمٕتۍ، چھِنہ؟ راتھ چھِ شبِ قدر کٔرمٕژ، راتس چھُ امیر المومنینس سۭتۍ ہُشار روٗدمُت، راتس چھِ اہلِ بیتن سۭتۍ ہُشار روٗدمُت۔ تِم ٲخری لحظہٕ امیر المومنین سٕنٛدۍ، تِم وصیت امیر المومنین سٕنٛدۍ، جہادس متعلق، ہمساین متعلق، یتیٖمن متعلق، قرآنس متعلق، کعبس متعلق، پرٛٮ۪تھ کُنِچ متعلق وصیت چھِ بوٗزمٕژ۔ اہلِ بیتن ہٕنٛز فریاد چھِ بوٗزمٕژ۔ آز چھِ أسۍ یتیٖم گٔمٕتۍ ییٚتہِ۔ أسۍ چھِ یتیٖم آمٕتۍ۔ أسۍ چھِ تٔمِس مٲلِس ودنہِ آمٕتۍ، یُس امام حسن مجتبیٰ ہن روتلہِ قبرِ سوٗز۔ أسۍ چھِ تٔمِس ودنہِ۔ تٔمۍ سُنٛد فرزند آسہِ پھیران، تعزیہ دار چھُنہٕ سُے۔ آز چھِ یِم سمیمٕتۍ میٲنِس بٔڈِ بابس شیرِ خۄدا سٕنٛز عزادٲری کرنہِ۔ تٔمِس نِش ما چھُپِتھ کینٛہہ؟ ییٚلہِ سُہ میٲنِس بُتھِس کُن تَتہِ پیٚیہِ تٔمِس نظر جنابس، تٔمِس ترِ فِکرِ أنٛدرٕ تہِ کیٛاہ چھُ تہٕ نیٚبرٕ تہِ۔ کُس چھُ جُرت مند یُس کلہٕ تھوٚد تُلہِ کرٮ۪س، "السلام علیک یا صاحب الزمان"؟ کٔمِس چھُ جُرت؟ خدا کٔرِتھ۔ البتہ اُمید چھِ گژھو تہِ کوٚت؟ بیٛاکھ دروازہ چھُنہٕ سانہِ خٲطرٕ، اَکوے یِہوٚے۔ دَپان ییٚلہِ مُلاقات بنٛد گوٚو، امیر المومنین ییٚلہِ وۄنۍ ٲخری لمحن منٛز گوٚو، پتہٕ ووٚن امام حسن مجتبیٰ علیہ السلامن کہِ نہ، وۄنۍ چھُنہٕ اجازت مُلاقاتُک کینٛہہ، وۄنۍ کٔرِو دروازٕ بنٛد۔ یِم تہِ شیعہ ٲسۍ، تِم ٲسۍ اتھ گرس گتھ کران، أسۍ وٕچھون اکہِ لٹہِ وۄنۍ، أسۍ کرہو اکہِ لٹہِ زیارت امہِ رویہِ نازنیٖن، یُس یِمن گلین تہٕ کوچن منٛز بِہِتھ اسہِ پراران اوس، یُس تاپس منٛز بِہِتھ دپان اوس، شاید ما آسہِ کانٛہہ یُس نہٕ ہیٚکہِ مسجد منٛز وٲتِتھ، بہٕ بیٚہمہٕ ییٚتی، بہٕ کرس ییٚتی مُشکِل کُشٲیی۔ آز چھِ سٲری دپان، اکھ دروازٕ تھٲوتو۔ ؤلِو أسۍ تہِ گژھو۔ عرض کرو امام حسن مجتبیٰ، عرض کرو امام حسینس۔ دپوکھ، آغو، أسۍ چھِ نااُمید گٔژھِتھ آمٕتۍ۔ أسۍ چھِ تمام دروازٕ ترٛٲیِتھ آمٕتۍ۔ أسۍ چھِ آز آمٕتۍ اَتھ دروازٕ پٮ۪ٹھ۔ اگر تۄہہِ یہِ دروازٕ اَسہِ پٮ۪ٹھ بنٛد کوٚروٕ، اَسہِ گژھِ دیٖن تہٕ دُنیا تہِ خراب۔ اصبغ بنو۔ ییٚلہِ جناب اصبغ آو، اندر۔ دوٚپکھ، نیٖرِو وۄنۍ، وۄنۍ چھُنہٕ مُلاقات کینٛہہ۔ منٛزٕ گوٚو کمٕے کال، امام حسن مجتبیٰ درٛاو نٮ۪بر۔ اتہِ وُچھُن یہِ أتھۍ دروازس پٮ۪ٹھ بِہِتھ۔ فرمونس، اسبغ، ژٕ درٛاکھ نا؟ دوٚپُس، مولا، بہٕ کوٚت گژھٕ؟ اگر ییٚمہِ دروازٕ نیرٕ، بہٕ کوٚت گژھٕ؟ دوٚپنس، ژےٚ بوٗزُتھ نا چٲنۍ مولان کیٛاہ ووٚن؟ شیرِ خۄدایَن کیٛاہ ووٚن؟ دوٚپُن، مےٚ چھُنہٕ وۄنۍ حال بہٕ ہٮ۪کہٕ کَتھ کٔرِتھ۔ یِم چھِم یِوان، یِم چھِ سوال پرٛژھان۔ اصل چیٖز چھُ، مگر مےٚ چھُنہٕ وۄنۍ تیٖژ ہٮ۪متھ کینٛہہ بہٕ ہٮ۪کہٕ کلام کٔرِتھ۔ کیٛازِ تَتھ شمشیرِ اوس تیُتھ زہرا آمُت دِنہٕ۔ ژےٚ بوٗزُتھ نا چٲنۍ آغن کیٛاہ ووٚن؟ آغہٕ میٛانہِ، مےٚ بوٗز، مگر بہٕ تہِ کوٚت گژھٕ؟ بہٕ تہِ کوٚت گژھٕ؟ تٔتھۍ دروازس پٮ۪ٹھ بیوٗٹھ تیٖتِس کالس، ییٖتِس کالس نہٕ اِذن دیُتُس شیرِ خۄدایَن۔ ؤلِو أسۍ تہِ گژھو، أسۍ تہِ روزو أتھۍ دروازس پٮ۪ٹھ۔ دَپوس، آغہٕ، ژٕ چھُکھ نیران، اَسہِ کَمَن چھُکھ ترٛاوان؟ أسۍ کٔمۍ سٕنٛدِس دامنس کرو تھپھ؟ أسۍ چھِ گۄناہ گار، أسۍ چھِ روسیا، اَسہِ چھُنہٕ خۄدایَس سۭتۍ تیُتھ جان تھوٚومُت۔ أسۍ چھِ آمٕتۍ چانہِ توسطہٕ۔ ژٕ کرکھ سُفٲرِش پروردگارس نِش، دٮ۪و چانہِ برکت سانٮ۪ن گۄنہن کرِ گُزران۔ اگر ژٕ تہِ دروازٕ بنٛد تھاوکھ، اگر ژٕ تہِ ونکھ نہ مہ دِیوُکھ یور یِن، أسۍ کوٚت گژھو؟ عرض کرو أسۍ آغہٕ، جان شیٖشی نہٕ أسۍ۔ أسۍ چھِ اعتراف کران، یُتھ ژٕ یژھان اوسُکھ تیُتھ چھی نہٕ، اما نسبت چھِ ژےٚ کُن۔ یپٲرۍ یپٲرۍ گژھو، دپان نۄم گٔے علی سۭتۍ شی۔ أسۍ وۄنۍ یِتھۍ چھِ تِتھۍ چھِ، اَسہِ تھاو قبوٗل۔ تٔمِس مٲلِک سُنٛد، ییٚمِس سُہ نوکر کھران اوس، سُہ موہنیوٗ کھران اوسُس، تٔمِس اوس ناسزا وَنان، تٔمِس اوس رنٛگہٕ رنٛگہٕ اذیت دِوان۔ پَتہٕ اوس گَرِ بِہِتھ، خبر آیَس، دوٚپَس، یُس ژےٚ یہِ موہنیوٗ چھُ، أمِس لویہِ ہَنہِ، بازرَس منٛز لویہِ ہَنہِ۔ یہِ درٛاو کھۄرنہٕ وورُے، اوٚنُن مۄکلٲوِتھ۔ یُس اَتہِ ہم صحبت اوسُس، دوٚپنَس، ژٕ کیُتھ اِنسانا چھُکھ؟ ژٕے وُنی أمۍ سٕنٛز بدبوٗیی کران اوسُکھ، ژٕے أمۍ سٕنٛدۍ عٲب وُنی وَنان اوسُکھ۔ یُتھُے بوٗزُتھ ییٚمِس لویُکھ، ژٕ کیٛازِ درٛاکھ دَوان دَوان؟ دوٚپنَس، کَرٕ کیٛاہ، أمِس چھِنہ نسبت مےٚ سۭتۍ، توتہِ وَنان نیٚبرٕ کَنہِ چھُ فلٲنۍ سُنٛد نوکر۔ أسۍ کوٚت گژھو؟ أسۍ دَپوس، آغا، سورُے اَسہِ چھِ یہِ کار سٲری خراب کٔرمٕتۍ، مگر أسۍ چھِ چٲنسٕے دروازس پٮ۪ٹھ واپس آمٕتۍ۔ اگر صحیح کرکھ، ژٕے کرکھ۔ اگر ژٕ خداوندِ متعال سٕنٛدِ بارگاہہِ منٛز اتھٕ تُلکھ، دپہس، پروردگارا، نم روسیا چھِم دروازس پٮ۪ٹھ آمٕتۍ، نم سٲیِل چھِم دروازس پٮ۪ٹھ آمٕتۍ، نم گدا چھِم دروازس پٮ۪ٹھ آمٕتۍ، روا چھُنہٕ امیر المومنین سٕنٛدِس دروازس پٮ۪ٹھ نیرو خٲلی واپس۔ ژٕ چھُکھ مشکل کشا سون، ژٕ چھُکھ وسیلہٕ سون۔ سفٲرِش کر سٲنۍ، دٮ۪و خۄدا سانہِ یِم روزٕ تھایہِ قبوٗل، اَسہِ کرِ اَزِ نارِ جہنم آزاد۔ عزادارو ؤلِو، کرو کیٛاہ، کیٛاہ ہٮ۪کو کٔرِتھ؟ علامہ شیخ جعفر شُشتری علیہ رحمہ ونان، دپان، ؤلِو تشییع جنازٕ کرہوس۔ کٔمِس؟ خیبر شکن۔ شیعس چھِ داغٕے یٲتۍ۔ شیخ جعفر شُشتری لیکھان، دپان، أمِس گٔے ترٛےٚ تشییع جنازٕ۔ اکھ تشییع جنازٕ گوس ییٚلہِ گرِ درٛاو، کوکُن؟ ظٲہِرن مسجد کُن، اما حقیقتن قتل گاہ کُن۔ شیخ جعفر شُشتری لیکھان، فرماوان، جناب ام کلثومن یا جناب زینب کبریٰ ہن ووٚن امام حسن مجتبیٰ ہس، بابہٕ درٛٲے، مگر یہِ اوس خبر مرگٕچ دِوان، ژٕ گژھ پتہٕ پتہٕ أمِس۔ دوٚیِم تشییع جنازٕ ییٚلہِ کوفہٕ کیو واپس اوٚن گرٕ مسجد پٮ۪ٹھ، یہِ سر اتھ شگاف گٔژھِتھ، خوٗن فوران کران، ریشس خضاب گٔژھِتھ، آو امام حسن مجتبیٰ اکہِ طرفہٕ، سید الشہداء بیٚیہِ طرفہٕ۔ یِم نمٲزۍ ٲسۍ مسجد منٛز، تِم وا علیا وا مصیبتا کٔرِتھ پتہٕ پتہٕ پکان، پتہٕ پتہٕ پکان۔ تھووُکھ گرِ، تھووُکھ گرِ۔ راتھ کوٚرُم عرض، عیادتس گٔیِس۔ دوٚپہَس، یا علی، أسۍ چھِ آمٕتۍ خبرِ۔ دوٚپنکھ، چھُو وٕچھان کُس حال چھُ؟ راتھ اوسُس تۄہے منٛز اکھا، اما آز چھُس تۄہہِ خٲطرٕ عبرت، آز چھُس تۄہہِ خٲطرٕ عبرت۔ پگاہ نیرٕ تۄہہِ منٛز۔ تُہۍ تھٲومو خۄدایَس، کٔرمو حوالہٕ۔ یہِ اکھ حال۔ بیٛاکھ حال، یِم شُرۍ أنٛدۍ أنٛدۍ۔ امام حسن اکہِ طرف، امام حسین بیٚیہِ طرف، محمد حنفیہ بیٚیہِ طرف، جناب عباس بیٚیِس جایہِ۔ سٲری حال وٕچھان امیر المومنین سُنٛد زار زار ودان۔ امیر المومنین تکین منٛز تھوٚومُت، اما گاہے دٔچھِنۍ کُن پٮ۪وان، گاہے کھووُرۍ کُن پٮ۪وان۔ ییٚلہِ اَکہِ طرفہٕ پٮ۪وان، امام حسن مجتبیٰ رٹان سرِ نازنین اتھس کٮ۪تھ۔ ییٚلہِ کھووُر کُن پٮ۪وان، سید الشہداء رٹان اتھس کٮ۪تھ۔ سٲری أنٛدۍ أنٛدۍ۔ امامس غش گژھان، بے ہوش گژھان۔ تمہِ پتہٕ ہوش یِوان۔ پتہٕ دپان، کتہِ چھُ میون نوٗرِ دیدہ حسن؟ امام حسن یِوان برونٛٹھ کنہِ، بابا، امر چھا؟ میانہِ نوٗرِ دیدہ، ژٕ کیٛازِ چھَکھ ودان؟ صبر کر، خۄدا دِیی صبر۔ بابا، ییٚمِس مول یتھ حالتس منٛز آسہِ، امیر المومنین چشمِ مبارکن پٮ۪ٹھ اتھٕ تھاوان، گویا اوٚش وتھراوان۔ مہ ود میانہِ نوٗرِ دیدٕ، مہ ود۔ چانہِ ودنہٕ سۭتۍ چھُم وٲنِج ژھٮ۪نان۔ کیٛاہ تام یاد پٮ۪وان، کیٛاہ تام یاد پٮ۪وان۔ یپٲرۍ امام حسین، این الحسین، حسین کتہِ؟ امام حسین یِوان، میانہِ گوٚبرِ، ژٕ کیٛازِ یوٗتاہ زار زار ودان؟ ژےٚ کیٛازِ چھے چشمہٕ پننہِ زخمی کٔرمٕژ؟ بابا، بہٕ کِتھ کٔنۍ روزٕ زِندٕ ژےٚ پتہٕ؟ ژےٚ چھُے حال دۄہ کھۄتہٕ دۄہ گژھان، ساعتہٕ پتہٕ ساعتہٕ خراب گژھان۔ بہٕ کِتھ کٔنۍ ہٮ۪کہٕ؟ اوٚش وتھراوان، اوٚش وتھراوان۔ جج امجد رضوان اللہ تعالیٰ علیہ نقل کران، دپان، ییٚلہِ یہِ حال اوس، ییٚلہِ اوٚش وتھراوان سید الشہداہس اوس، اما پانہٕ اوس زار زار ودان امیر المومنین۔ کیٛازِ اوس ودان؟ کیٛازِ اوس ودان؟ شاید اوسُس کربلا یاد پٮ۪وان۔ امیر المومنینس کربلا یاد پٮ۪وان، برداشت چھُس نہٕ گژھان سید الشہداء سُنٛد ودُن۔ کیٛازِ؟ خبر کیٛاہ کُس واقعہ چھُس یاد پٮ۪وان، یا حسین، ژٕ مہٕ وَد، ژٕ مہٕ وَد۔ اما ییٚلہِ نظر پٮ۪وان چھَس پننہِ کورِ کُن۔ جناب زینب وٕچھان پننِس بابہٕ سُنٛد حال، پتہٕ زار زار ودان۔ امیر المومنین رٹان تٔمِس سیٖنس سۭتۍ، کوٗر، ژٕ متہٕ وَد۔ کوٗر، ژٕ متہٕ وَد۔ بابا، کیٛازِ وَدٕ؟ کیٛازِ وَدٕ نہٕ؟ ییٚمہِ سٕنٛدِس بابس یہِ حال آسہِ گوٚمُت، یُس مرنٕچ خبر دِوان آسہِ، مےٚ چھُ دِل دَزان۔ بابا، ژٕ مہٕ وَد، مہٕ وَد، کوٗر، کیٛازِ صبر کر۔ بابا، ییٚلہِ بٔڈۍ بب گُزریو، دوٚپتھم صبر کر۔ بابا، مےٚ کوٚر صبر۔ بابا، ییٚلہِ بیٚنہِ پَلو پھُٹرو، ییٚلہِ سۄ فریاد دِوان ٲس، ژےٚ ووٚنُتھ صبر کر، بابا، مےٚ کوٚر صبر۔ ییٚلہِ روتلہِ دٮ۪د میٲنۍ تُجتھن، پیغمبرس ووٚنمُت حدیث اکھ۔ اُمہِ ایمنن چھُم حدیث ووٚنمُت۔ بابا، بہٕ چھَس یژھان بہٕ بوزٕ ہا چانہِ زبٲنۍ۔ امیر المومنین نظرا کران پننہِ کورِ۔ زار زار ودان۔ فرماوان، کوٗر میٲنۍ، حدیث چھُ تی ژےٚ اُمہِ ایمنن ووٚنمُت۔ تی گژھِ۔ گژھِ تِتھَے کٔنۍ، یِتھ کٔنۍ ژےٚ وننٲے۔ یِم مُصیٖبت کربلاہَس منٛز یِنَے، یِم ؤنۍمٕتۍ چھِ، تِم یِنَے تِتھَے کٔنۍ۔ بابا، بیٚیہِ ما کینٛہہ؟ دوٚپنَس، کوٗرۍ، بہٕ وَنَے بیٛاکھ اَکھ کَتھا۔ بہٕ وَنَے بیٛاکھ اَکھ کَتھا۔ بابا، اَمہِ ہیوٚر ایمان چھا کینٛہہ؟ مےٚ مارَن بٲیِس، حُسینَس مارَن، خیمہٕ گاہَس لوٗٹھ کَرَن، خیمہٕ گاہَس نار گَنٛڈَن۔ کوٗر میٲنۍ، بہٕ وَنَے بیٛاکھ چیٖز یُس نہٕ ژےٚ اُمہِ ایمنن ووٚنُے۔ بابا کیٛاہ؟ بابا کیٛاہ؟ کوٗر، مےٚ چھُ وٕنکٮ۪س اَتھِ یِوان، مےٚ چھُ وٕنکٮ۪س اَتھِ یِوان، وٕنکٮ۪س چھکھ یَتھ کوفس منٛز خلیفہٕ سٕنٛز کوٗر۔ کوٗتاہ احترام چھی زینب، کوٗتاہ احترام چھی، مگر وقتا واتہِ، یِہوٚے کوفہٕ آسہِ، یِہوٚے زینب آسہِ، حسین سُنٛد سر آسہِ۔ خدایا قسم چھِ اَمہِ حالُک، امیر المومنین سٕنٛدِ اَمہِ حالُک، سانٮ۪ن سارنٕے مُشکِلن کر آسان، سٲنۍ حاجات کر روا۔ خدایا قسم چھِ اَمہِ فرقہٕ شکافتُک، سانٮ۪ن بٮ۪مارن بخش شفا۔ یِمو مریض دارو التماس کوٚرمُت، یِمو حاجت مندو التماس کوٚرمُت، قسم چھِ یِمنٕے چشمن ہٕنٛز، یِمن ابرِ بہار پٲٹھۍ اوٚش اوس وسان۔ خدایا سانٮ۪ن بٮ۪مارن بخش شفا۔ خدایا سانٮ۪ن بٮ۪مارن بخش شفا۔ خدایا بے روزگارن کر روزگار عطا۔ خدایا سٲنۍ جوان چھُکھ ازہر بلا۔ خدایا فلسطین کٮ۪ن یتیٖمن، فلسطین کٮ۪ن مظلوٗمن کر نصرت و فتح عطا۔ کیٛاہ کرِ مول؟ امیر المومنین کیٛاہ ونہِ أمِس؟ کیٛاہ ونٮ۪س؟ دَپہِ سُہ کوٗر، مدیٖنہٕ منٛز ییٚلہِ مےٚ ٲسٕکھ وَنان، "بابا، بہٕ ہا گژھٕ ہا دٮ۪دِ زیارتس، بہٕ ہا گژھٕ ہا دٮ۪دِ ہِنٛدِ قبرِ زیارتس۔" امیر المومنین اوس وَنان امام حسن مجتبیٰ، سید الشہداس، دپان اوسُس، میانیو نوٗرِ دیٖدو، بہٕ پکو برونٛٹھ برونٛٹھ، بیٚنہِ رٔٹۍزیون منٛزباگ، أمِس روٗزیو أنٛدۍ أنٛدۍ، أمِس چھُ گژھُن ماجہِ زیارت۔ آغا أنٛدۍ أنٛدۍ کیٛازِ تھاوکھ؟ دپان اوسُم، گژھن نہٕ نامحرم زینبس وٕچھِنۍ۔ میانہِ زینبس گژھِ نہٕ نامحرمن ہٕنٛز نظر پیٚنۍ۔ زینب، بہٕ ونے بوٚڑ درد اکھ، بہٕ ونے بوٚڑ واقعہ اکھ۔ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ، یہِ ونان ونان آسہِ زُو درٛامُت امام علیس۔ بابا، کربلا کھۄتہٕ گژھِ ہا بیٚیہِ کینٛہہ؟ بس یہِ اکھ جملہٕ کران۔ خدایا، یِمن روزٕ دارن ہٕنٛز روزٕ تھاو قبوٗل۔ بابا، کربلا کھۄتہٕ گژھِ ہا کینٛہہ؟ اُمہِ ایمنن یہِ ووٚن، تَمہِ کھۄتہٕ گژھِ ہا کینٛہہ؟ کوٗر، مےٚ چھُ یاد پٮ۪وان، وٕنکٮ۪س ییٚلہِ کوفس منٛز کٲنٛسہِ ہُنٛد گرٕ چھےٚ گژھان، ژےٚ کوٗتاہ احترام چھے کران کوفٕکۍ، ژےٚ کوٗتاہ عزت تہٕ احترام چھے کران۔ اما کوٗر، وقتا واتہِ، اکھ زمانہ یی، یہِ کوفہٕ آسہِ یِتھَے کٔنۍ، یہِ کوفہٕ آسہِ یِتھَے کٔنۍ۔ اما ژٕ میانہِ کورِ، ژٕ تہٕ میانٮ۪ن کورٮ۪ن ہُنٛد قٲفلہٕ، یہِ آسہِ نننی اوٗنٹن سوار، یہِ آسہِ نننی اوٗنٹن سوار۔ یِمن آسن اکہِ کوچہِ پھِرناوان، یِمن آسن بیٚیِس کوچس منٛز نِوان۔ برونٛٹھ برونٛٹھ آسٮ۪کھ سر باین ہٕنٛدۍ۔ زینب، صبر کٔرۍزٮ۪و، بلاے لگے، صبر کٔرۍزٮ۪و۔ ییٚلہِ یہِ مرحلہٕ وٕچھکھ، صبر کٔرۍزٮ۪و۔ بہٕ کرس عرض، بہٕ کرس عرض، یا علی۔ خدا بہتر زانان، یُتُے ووٚننس۔ بہٕ وَنکھ بیٚیہِ۔ دَپَس، یا علی، یُتُے ووٚنتھس، یُتُے ووٚنتھس کوچن تہٕ بازرن پھِرنَے، نننی اوٗنٹن پٮ۪ٹھ سوار کرنَے۔ یہِ ووٚنتھس نا، یا زینب، حال کیٛاہ آسہِ چون؟ یا زینب، چون کیٛاہ حال آسہِ ییٚلہِ ابن زیاد سٕنٛدِس دربارس منٛز استاد کرنَے؟ اللہ۔